اصطفى، أما بعد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فأرسلنا عليهم الطوفان والجراد والقمل والضفادع والدم آيات مفصلات فاستكبروا وكانوا قوما مجرمين. آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. معزز علماء کرام، بزرگو، عزیز نوجوانو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہنگٲمی طور پیوٚو مےٚ پننہِ بستی ہٕنٛدٮ۪ن یِمن باشندن درمیان حٲضِر سپدُن، یُس تُہنٛدِ خٲطرٕ تہِ ذرا تعجب خیز چھِ، تِکیازِ کہِ بظٲہِر چھِ ماہِ رمضانٕکۍ یِم ایام میانہِ خٲطرٕ تہِ، تُہنٛدِ خٲطرٕ تہِ سٮ۪ٹھاہ مشغوٗلیتٕکۍ تہٕ مصروٗفیتٕکۍ ایام، یَتھ منٛز مستقل عوام بیٚہناوُن اور پتہٕ گھنٹہٕ ہا یِمن سۭتۍ کتھ کرٕنۍ، مصروٗفیات چھَنہٕ قطعی اَمیُک اجازت دِوان کینٛہہ۔ مگر حالاتٕے بنے تِتھۍ کہِ مےٚ سمجھ پنٕنۍ یہِ اخلٲقی، دیٖنی تہٕ سمٲجی ذمہٕ دٲری کہِ مےٚ پزن پننہِ مصروٗفیات ذرا مختصر کٔرِتھ یہِ ناگزیٖر صورتحال محسوٗس کٔرِتھ، یِم شریعت چہِ ہدایات چھِ، رہنمٲیی چھِ، تعلیٖمات چھِ، تِمو تعلیٖماتو سۭتۍ پزِ مےٚ پنٕنۍ عوام آگاہ کرٕنۍ۔ پروردگار سُنٛد چھُ یہِ سُنت روٗدمُت، سُنت الہی چھِ کہِ ییٚلہِ اِنسانن ہٕنٛدِ بغاوتٕچ انتہا چھِ سپدان، سمجھٲے سمجھٲے یِم باز چھِنہٕ یِوان کینٛہہ، پروردگار چھُ پتہٕ کُنہِ ساتہٕ یِمن کن کھیٖنچِتھ، کُنہِ ساتہٕ حالاتن ہٕنٛز تھاپر وٲلِتھ، مختلف آفات اور مختلف بلاے، آسمٲنی بلاین ہٕنٛز شکلہِ منٛز یا زمینی بلاین ہٕنٛز شکلہِ منٛز یا بدنی بلاین ہٕنٛز شکلہِ منٛز یِمن پٮ۪ٹھ مسلط کٔرِتھ، یِمن پننہِ طاقتُک تہٕ قدرتُک احساس کرناوان۔ چونکہ فرعونن کٔر سٮ۪ٹھاہ زیادٕ بغاوت، یِم تٔمۍ سٕنٛدۍ حواری ٲسۍ، تِم بنے تٔمِس تتھ بغاوتس منٛز برابر حصہٕ دار۔ خدایہِ سٕنٛدۍ پیغمبر حضرت موسیٰ علیہ الصلوۃ والسلامن کٔر ہر نوعیتٕچن کوٗششن کہِ فرعون تہٕ فرعون سٕنٛدۍ حوٲرۍ گٔژھۍ اَمہِ بغاوتہٕ نِش اور اَمہِ نافرمٲنی نِش باز یِنۍ۔ مگر حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛز ہر سپدنہٕ واجیٚنۍ کوٗشش، تمیُک اُلٹہٕ اثر کوٚر فرعونن تہٕ فرعون سٕنٛدیو حواریو قبوٗل۔ نتیٖجہٕ درٛاو یہِ کہِ پروردگارس پیوٚو پننہِ قدرتُک اظہار فرماوُن۔ اور پروردگار چھُ پتہٕ اتھ بٲغی قومس متعلق ونان کہِ فَأَرْسَلْنَا عَلَيْهِمُ الطُّوفَانَ۔ ییٚلہِ نہٕ یِمو سیٚدِ سیوٚد کتھ مٲنۍ کینٛہہ، یِمن کتھ فِکرِ تٔر نہٕ کِہیٖنۍ، فَأَرْسَلْنَا عَلَيْهِمُ الطُّوفَانَ۔ پتہٕ یِمن کتھ فِکرِ تارنہٕ خٲطرٕ کوٚر مےٚ یِمن پٮ۪ٹھ طوٗفان مسلط۔ یِم کٔرۍ مےٚ اَکہِ طوٗفانٕکۍ شِکار۔ اور اتھ طوٗفانس متعلق چھُ مُفسرو لیوٗکھمُت کہِ یہِ طوٗفان اوس سٔہلاب چہِ شکلہِ منٛز، یہِ اوس نہٕ ہوہٕچ شکلہِ منٛز۔ سٔہلاب آو، سٔہلابن کٔر یہِ انتہا اختیار کہِ یِم فرعون تہٕ فرعون سٕنٛدۍ حواری ٲسۍ، تِہنٛدۍ مکان آیہِ زیرِ آب۔ تِم اگر وتہِ کُنہِ جایہِ پکہن، تِمن اوس ہیٚرِ ؤلِس تامتھ آب گژھان۔ لہذا تِم اگر کُنہِ جایہِ بِہُن ٲسۍ یژھان، تِم ٲسۍ نہٕ بِہِتھ ہٮ۪کان کِہیٖنۍ، پکُن یژھان، تِم ٲسۍ نہٕ پٔکِتھ ہٮ۪کان کِہیٖنۍ، لر یژھان ترٛاوُن، تِم ٲسۍ نہٕ لر ہٮ۪کان ترٛٲوِتھ کِہیٖنۍ، تِکیازِ کہِ پوٗرٕ عالم، پوٗرٕ علاقہٕ، یتھ علاقس، یتھ عالمس منٛز فرعون تہٕ فرعون سٕنٛدۍ یِم حوٲری روزان ٲسۍ، یہِ اوس سورُے آبٕے آب۔ البتہ قدرت الہی ٲس یہِ کہِ أتھی ایریاہس منٛز، أتھی علاقس منٛز اوس موسیٰ علیہ الصلوۃ والسلام تہٕ تٔمۍ سٕنٛدۍ حواری، تِہنٛدۍ گرٕ ٲسۍ سیف، تِہنٛدۍ آنگن ٲسۍ سیف، تِہنٛدۍ محل ٲسۍ سیف۔ یتھ چپس پٮ۪ٹھ تِم روزان ٲسۍ، سُہ چپے تہٕ خطے اراضی اوس سیف، تپور اوس نہٕ آبُک نیب نِشان تہِ کینٛہہ۔ بلکہِ مفسرو چھُ لیوٗکھمُت یہِ تہِ کہِ یِم ٲسۍ پتہٕ موسیٰ علیہ الصلوۃ والسلام سٕنٛدٮ۪ن حوارین ہٕنٛدِس گرس منٛز پناہ نِنہِ یِوان، فرعون تہٕ فرعون سٕنٛدۍ حواری۔ چوٗنٛکہِ ییٚلہِ نہٕ سٔہلاب تھمنُک ناوٕے اوس ہٮ۪وان، یِم آیہِ حضرت موسیٰ علیہ الصلوۃ والسلامس نِش، اے موسیٰ، اَسہِ گٔے وٕنیُک تامَتھ سٮ۪ٹھاہ زیادٕ نادٲنی، اَسہِ کٔر بغاوت خۄدایہِ سٕنٛز، چٲنۍ کَتھ تہِ مٲنۍ نہٕ کِہیٖنۍ، ژٲرۍ ژٲرۍ وَنیٛاتھ ژےٚ، مگر اَسہِ توٚر نہٕ فِکرِ کِہیٖنۍ۔ واو اَسہِ سَمجھَس منٛز، أسۍ چھِ بغاوت ٲسمٕتۍ کَران اور أسۍ چھِ خۄدایہِ سٕنٛز نافرمٲنی ٲسمٕژ کَران، أسۍ چھِ خۄدٲیی طاقتُک اعتراف کَران، پنٛنِس پروردگارَس کَر تہٕ زارٕ پار، آز دی ہے اَسہِ معٲفی، آز کَرِ ہے سٲنۍ یہِ بغاوت ذرا معاف، أسۍ کَرون بنی اسرائیل آزاد اور ییٚتہِ یور کَرو أسۍ پروردگار سٕنٛز بھرپوٗر وفادٲری۔ حضرت موسیٰ علیہ الصلوۃ والسلام اللہ کا پیغمبر تھا، پیغمبر خدا تھا۔ تٔمۍ کوٚر دعا، اللہ تعالیٰ ہن بدلٲو یہِ سٔہلابٕچ صورت حال، یہِ آب ہمیاو، یہِ تھمیاو، سٔہلاب گوٚو ختم۔ اور یُس یِمن فصل اوس اتھ سٔہلابس منٛز آمُت ہٮ۪نہٕ، باغن ہُنٛد مٮ۪وٕ یُس سٔہلابس منٛز اوس آمُت ہٮ۪نہٕ، اتھ فصلس آیہِ امہِ سۭتۍ زیادٕ شادٲبی۔ اتھ مٮ۪وس آیہِ امہِ سٔہلاب سۭتۍ زیادٕ برکت تہٕ زیادٕ چمک۔ یُتھُے یِم باغن منٛز گٔے، پننٮ۪ن کھیتن کُن گٔے، مٲدانن منٛز گٔے، اتہِ وٕچھُکھ فصل سٮ۪ٹھاہ زیادٕ شاداب گوٚمُت، سرسبز و شاداب گوٚمُت اور مٮ۪وٕ سٮ۪ٹھاہ زیادٕ برکت سان، چمکدار، رنگدار۔ یِمو دوٚپ، ہے، یہِ نسا چھُنہٕ عذاب اوسمُت کِہیٖنۍ، أسۍ ہسا چھِ خامخواہس منٛز ٲسمٕتۍ بامبریمٕتۍ، یہِ چھُنہٕ عذاب اوسمُت، یہِ چھُ اوسمُت دراصل سٲنِس رزقہٕ سٕنٛد برکتُک اکھ ذٔریعہٕ۔ تُہۍ وٕچھِو سا سٲنۍ فصل، تُہۍ وٕچھِو دانٮ۪س کیٛاہ چھِ خۄدایَن برکت کٔرمٕژ، تُہۍ وٕچھِو باغس کیٛاہ چھُ مٮ۪وٕ، رسدار، رنگدار۔ یہِ نسا چھُنہٕ عذاب اوسمُت کِہیٖنۍ۔ خامخواہس منٛز گٔے أسۍ موسیٰ زارٕ پار کرنہِ، اَسہِ تہِ توٚر نہٕ وقتس پٮ۪ٹھ کتھ فِکرِ۔ تٔتھی چھُ پروردگار ونان، فاستکبروا۔ ہونا تو یہ چاہیے تھا کہ عذاب کو دیکھ کر کے ان کے دل نرم پڑ جاتے۔ فاستکبروا، البتہ یِمو لوگ امہِ پتہٕ تہِ کِبر کرُن، غروٗر کرُن، سیٖنہٕ تانُن۔ ہے نا؟ دُنیاہس آو عذاب، اللہ کٔرِن حفاظتن۔ پٔتمیو دۄیو ؤریو پٮ۪ٹھ ترٛوو أمۍ عذابن، أمۍ وبہن دُنیا ہِلٲیِتھ۔ دُنیہٕچ ٹیکنالوجی گٔے فیل، دُنیہُک میڈیکل سائنس گوٚو فیل، بلکہ فیل کیٛاہ، دفن ہو گیا۔ بیوقوفی اور کبرٕچ انتہا چھِ یہِ کہِ بجائے اس کے کہ اتھ وبا سۭتۍ لڑہو، اتھ کرو علاج، خدایس کُن نِمہو، اسباب کرو اختیار، نہ، تھالی بجاو۔ دوا کیٛاہ چھِ؟ تھالی بجاو، تالی بجاو، بتی بجاو، اندھیرا کرو، روشنی سے بھاگو۔ أتھی روشہِ چھُ پروردگارن ووٚنمُت، فاستکبروا۔ یہ مغرور لوگ ہیں تو انہوں نے غرور اور گھمنڈ والی روش اختیار کی۔ عذاب وٕچھُکھ، عذاب وٕچھِتھ گٔژھۍ یِم نرمٕنۍ، یِہِنٛدۍ دِل گٔژھۍ نرم گژھٕنۍ، نہ یِم بنے زیادَے مغروٗر۔ یِمن لوٚگ زیادَے پہمتھ ہٮ۪نٛگن سُہ مد۔ تو پروردگارن دِژ یِمن کینٛژس کالس مہلتن، ییٚلہِ نہٕ یِم سنبھلیے کِہیٖنۍ، بیٛاکھ عذاب سوزنُکھ۔ فارسلنا علیہم الطوفان والجراد، ٹِڈی ڈل، تِم ژرِ کھۄتن لۄکٕٹۍ تِم کرٛہِنۍ جانور، وُڑوٕنۍ جانور، یِم فصلس پٮ۪ٹھ بیٚہوان چھِ، زن چھِ آسان کرٛہِنۍ ژادر فصلس پٮ۪ٹھ بِہِتھ۔ یِم بیٖٹھۍ یِہنٛدِس فصلس پٮ۪ٹھ، اتھ ترٛووُکھ بُس کٔرِتھ۔ گرن منٛز یتھ جایہِ یِم بیٚہان، تپٲرۍ ٹِڈی ڈل، بیٚہنس نہٕ جایی کینٛہہ۔ باغُک مٮ۪وٕ اوس، یہِ نیوٗکھ، اتھ نیوٗکھ بُس بنٲیِتھ۔ مکانس یِم دارِ لٲگِتھ ٲسۍ، یِمن دارٮ۪ن نیوٗکھ سوٗر کٔرِتھ۔ دروازن یُس لٔکٕر لٲگِتھ ٲسٕکھ، اتھ لٔکرِ نیوٗکھ سوٗر کٔرِتھ۔ امہِ پتن گٔے بیٚیہِ اکہِ پھِرن پیغمبر خدایس نِش موسیٰ علیہ الصلوۃ والسلام، "ہے موسیٰ علیہ الصلوۃ والسلام، اسہِ حض گٔے بیٚیہِ اکہِ پھِرِ غلطی حض۔ أسۍ حض ناسمجھ پہمتھ حض۔ خدا صٲب حض بار بار ژینوٕنۍ دِوان، مگر اسہِ نہٕ حض فکرِ تران، اسہِ نہٕ زیادٕ کالس یاد روزان۔ مگر وۄنۍ حض توٚر اسہِ فکرِ، وۄنۍ کر تہٕ حض پننِس پروردگارس زارٕ پار حض، سٲنِس حالس پٮ۪ٹھ کرِ ہے رحم۔ اسہِ نہٕ حض نہٕ روٗد فصل، نہٕ بچاو مال، نہٕ بچاو جان، أسۍ حض گٔے ہلاک تہٕ برباد۔ تلہٕ حض دعا کرکھ نا پروردگارس کُن، سُہ کرِ ہے سٲنِس حالس پٮ۪ٹھ رحم۔ أسۍ حض کرون بنی اسرائیل آزاد، أسۍ حض بنو پروردگار سٕنٛدۍ وفادار، أسۍ حض ترٛاوو یہِ بٲغیانہ روِش۔" حضرت موسیٰ علیہ الصلوۃ والسلامن کوٚر بیٚیہِ اکہِ پھِرِ دعا، "پروردگارا، یِم چھِ دِوان رٕژرُک وعدٕ، وفادٲری ہٕنٛدۍ وعدٕ، یِمن گژھ وۄنۍ بخشتن تہٕ یِہنٛدِس حالس پٮ۪ٹھ کر رحم۔" یُس یہِ ٹِڈی ڈلُک عذاب جراد چہِ شکلہِ منٛز پروردگارن یِمن پٮ۪ٹھ مسلط کوٚرمُت اوس، پروردگارن کوٚر یِہنٛدِس اتھ حالس پٮ۪ٹھ تہِ رحم۔ امہِ پتہٕ اوس یِمن گرس منٛز غلہٕ وُنہِ موٗجوٗد۔ دوٚپُکھ، "ہے، اَسہِ ہسا چھِ غلہٕ موٗجوٗد، أسۍ چھِ خامخواہس منٛز ییٚمِس موسیٰ زارٕ پارس گژھان، نمنہِ گژھان حض۔ أمِس ہسا چھُنہٕ تیُتھ مسلہٕ کِہیٖنۍ، اَسہِ حض چھِ غلہٕ صندوٗقن منٛز، بیلرن منٛز موٗجوٗد، اَسہِ ہسا گژھِ گُزار، تیُتھ کانٛہہ طوٗفانہ چھُنہٕ کِہیٖنۍ۔" لوگُکھ بیٚیہِ تی کرُن، یہِ تِم کران ٲسۍ۔ فاستکبروا، پھر سے گھمنڈ، کبر کی، غرور کی روش انہوں نے اختیار کی، وکانوا قوما مجرمین، کیونکہ یہ مجرم لوگ تھے۔ اور مجرموں کا یہی رویہ ہوتا ہے کہ حالات آتے ہیں، یعنی سۄرُپھ کیٛاہ چھُ کران؟ سۄرُپھ کیٛاہ کران؟ ییٚلہِ تۭرِ اژان تل تل، یُتھُے ذرا تتہِ دِوان ٹوٚپھ۔ فاستکبروا، یُتھُے تتہِ آیہِ وُشنیر گوٚکھ، فاستکبروا وکانوا قوما مجرمین۔ پھر گھمنڈ پہ اتر آئے، کبر کی روش انہوں نے اختیار کی، یہ مجرم لوگ۔ پروردگارن دِژنکھ ذرا مہلتن، کینٛہہ سنبھلیے نہٕ۔ فارسلنا علیہم الطوفان والجراد والقمل۔ بیٛاکھ عذاب کوٚرنکھ پروردگارن مسلطن۔ کُمل چھِ ونان تس کٔمِسن، ییٚمِس أسۍ کٲشِر پٲٹھۍ زوٚو چھِ ونان، یُس انسٲنی جسمس کیوٚم چھُ وۄتھان، یعنی زوٚو، تتھ تہِ چھِ ونان کُمل۔ اور یُس فصلسن، زراعتس یا توٚملسن کیوٚم چھُ وۄتھان، کرۭر، کرۭرے چھِ تتھ أسۍ کٲشِر پٲٹھۍ ونان، کیٛاہ چھِس ونان أسۍ؟ یُس سُہ توٚملسن وۄتھان چھُ، سُے، زۄوٕ، کرۭرے، تتھ چھِ عربی پٲٹھۍ ونان، قرآن کِس اصطلاحس منٛز ونان کُمل۔ فارسلنا علیہم الطوفان والجراد والقمل۔ مےٚ ہسا کٔرۍ یِمن پٮ۪ٹھ سۄین ہُنٛد لشکر مسلط، زوَن ہُنٛد لشکر مسلط، کیٚمٮ۪ن ہُنٛد لشکر مسلط۔ اور یہِ مسلط گژھنٕچ ٲس یہِ انتہا کہِ یِم اگر بیلرس منٛز گژھان توٚمُل کڑنہِ، اتہِ اوس نیران، یورٕ ترٛایہِ اکھ بانہٕ، اتہِ اوس نیران سۄے بانہٕ، اتہِ اوس نیران کیٚمۍ بانہٕ۔ بلکہِ جسمس یُس یِمن یہِ مس اوس، یہِ مس تام کھیوٚوُکھ، بۄمہٕ تام کھیٚیہِ ہاکھ، گونٛژھ تام کھیٚیہِ ہاکھ، نیتھرٕنۍ ترٛٲیِکھن کٔرِتھ۔ جسمس پٮ۪ٹھ یُس ژم ٲس، یہِ ژم تام ژٲپ ہاکھ، یہِ ژم تام ژٲپ ہاکھ۔ بیٚیہِ گٔے اکہِ پھِرِ حضرت موسیٰ علیہ الصلوۃ والسلامس فصل کا بھوسا بنا کر کے رکھ دیا اور جسموں کو گنجا کر کے رکھ دیا۔ ژم تام نیہکھ جسمن ژٲپِتھ تہٕ ژٕہِتھ۔ پتہٕ گٔے موسیٰ علیہ الصلوۃ والسلام، اے موسیٰ علیہ الصلوۃ والسلام، اے أسۍ کۭتیاہ ٲسۍ نابکار۔ اسہِ نہ حض خدا صٲب بار بار نہ فکرِ تاران، فکرِ تٲرۍ تٲرۍ نہ حض اسہِ کتھ سمجھس منٛز یِوان کِہیٖنۍ۔ اسہِ حض گژھان بار بار غلطی تہٕ گُناہ حض، مگر ییٚمہِ بارِ حض آیہِ أسۍ سۄدِل حض۔ وۄنۍ کر تہٕ حض پننِس پروردگارس کُن زارٕ پار، سٲنِس حالس پٮ۪ٹھ کرے رحم۔ أسۍ حض کرون بنی اسرائیل تہِ آزاد، اسہِ چھِ تِم غلام بنٲومٕتۍ، أسۍ کرون سُہ آزاد۔ پانہٕ تہِ کرو أکِس خدایہِ سٕنٛز غلٲمی، تٔمۍ سٕے خدایہِ سٕنٛز غلٲمی، ییٚمِس خدایہِ سٕنٛز غلٲمی ہٕنٛز وٕنیُک تامَتھ ژٕ اَسہِ دعوتن دِوان اوسُکھ۔ کر حض دعا، پروردگار گوٚژھ سٲنِس حالس پٮ۪ٹھ رحم کرُن۔ اے پروردگار، یہِ چھُ فرعون آمُت، بیٚیہِ چھِ فرعون سٕنٛدۍ ہوٲرۍ آمٕتۍ۔ پیغمبر سُنٛد دل پیغمبر کا دل ہوتا ہے۔ چونکہ بہٕ اگر یِمن موضوعاتن پٮ۪ٹھ تُہۍ کھیٖنچمو، پیغمبرانہ مزاج کیٛاہ چھِ، پتہٕ کیٛاہ گژھِ اَسہِ، سون مزاج کیٛاہ گژھِ آسُن پننٮ۪ن متعلقینن متعلقن، پننِس دشمنس متعلقن، پننِس رشتہٕ دارس متعلقن، تو بحث ذرا دور ہو جائے گی اور بات طویل ہو جائے گی۔ تو پیغمبر کا دل، أمۍ کوٚر بیٚیہِ اَکہِ پھِرِ، پروردگارا، یِم چھِ وفادٲری ہُنٛد وعدٕ ہٮ۪تھ یِوان۔ یِم چھِ وٕنکیٚنَس کلہٕ نٔمرٲیِتھ تہٕ جُکٲیِتھ نِوان۔ پروردگارا، کرکھ نا یِہنٛدِس حالس پٮ۪ٹھ رحم؟ اللہ تعالیٰ ہن کوٚر یِہنٛدِس حالس پٮ۪ٹھ رحم، یہِ عذاب تہِ ٹلیو۔ فاستکبروا وکانوا قوما مجرمین۔ عذاب ٹلا، مگر ان کی جو وہ فطرت تھی، سانپ کی جو فطرت تھی ڈسنے کی، یُتھُے ذرا وُشنیر گوس، أمۍ لوج بیٚیہِ ٹۄپھ دِنۍ، أمۍ لوگ بیٚیہِ غروٗر ہاوُن، أمۍ لوگ بیٚیہِ تکبر اختیار کرُن، أمۍ لٲج بیٚیہِ متکبرانہ روش اختیار کرٕنۍ۔ فاستکبروا۔ فارسلنا علیہم الطوفان والجراد والقمل والضفادع۔ پروردگارن کٔر بیٚکِس عذابس منٛز مبتلا۔ مینگ گگرِ، مینگ گگرِ کرن یِمن پٮ۪ٹھ مسلط۔ اگر یِم گرس منٛز بیٚہوان ٲسۍ، یتھ کُٹھِس منٛز بیٚہان، سُہ کُٹھ اوس آسان مینگ گگریو سۭتۍ بٔرِتھ۔ سُہ کُٹھ اوس آسان مینگ گگریو سۭتۍ بٔرِتھ۔ ییٚمہِ وتہِ پکہان، سُہ وتھ ٲس آسان مینگ گگریو سۭتۍ بٔرِتھ۔ فصلس تہِ مینگ گگرِ، اگر کرٛیٖلِس پٮ۪ٹھ آب اننہِ گژھان تہٕ کرٛیوٗل مینگ گگریو سۭتۍ بٔرِتھ۔ دامبرِس پٮ۪ٹھ اوس بتہٕ بانہٕ آسان تیار گژھان، بتہٕ بانس ٹھانڈ تُلان تہٕ اتھ منٛز مینگ گگرِ۔ بانس منٛز بتہٕ شیران تہٕ یُتھُے اتھٕ لاگان تہٕ اتہِ مینگ گگرِ۔ ترٛاوہان لر تہٕ مینگ گگرٮ۪ن ہُنٛد ڈیر، پکہان وتہِ تہٕ مینگ گگرٮ۪ن ہُنٛد ڈیر، بیہان پتھر تہٕ مینگ گگرٮ۪ن ہُنٛد ڈیر۔ نہ جیا جا رہا ہے، نہ مرا جا رہا ہے، نہ اٹھا جا رہا ہے، نہ بیٹھا جا رہا ہے، کسی صورت چین اور سکون میسر نہیں آ رہا۔ پھر پریشان، بیٚیہِ اکہِ پھِرِ موسیٰ علیہ الصلوۃ والسلامس نِش۔ پیغمبرانہ مزاجس لگو ذرا بلاے۔ موسیٰ علیہ الصلوۃ والسلام بیٚیہِ کران، پروردگارا، یِم چھِ وفادٲری ہُنٛد وعدٕ ہٮ۪تھ آمٕتۍ۔ یِہنٛدِس حالس پٮ۪ٹھ کر تہٕ رحم۔ اللہ تعالیٰ یہِ مُصیبت تہِ ٹالان، فرعونس تہٕ فرعون سٕنٛدٮ۪ن حوٲرین پٮ۪ٹھ بیٚیہِ اکہِ پھِرِ رحم کران۔ مگر فاستکبروا، سُہ روٚف وُشنیاو، أمۍ لٲج بیٚیہِ ٹوٚپھ دِنۍ، أمۍ لوگ بیٚیہِ کِبر تہٕ غروٗر کرُن۔ فارسلنا علیہم الطوفان والجراد والقمل والضفادع والدم۔ اللہ تعالیٰ ہن کوٚرنکھ بیٛاکھ عذاب مسلط، خوٗنُک عذاب۔ خوٗنُک عذاب۔ دامرِس پٮ۪ٹھ چھُ بتہٕ لیٚج تیار گژھان، یُتھُے اَتھ ٹھانٛڈ تُلان، یہِ آسان رتہٕ بانہٕ بنیومُت۔ بتہٕ بانس آسان رتہٕ بانہٕ بنیومُت۔ یُتھُے پلیٹس منٛز بتہٕ شیران، لیٚجہِ منٛز کڑان بتہٕ تہٕ پلیٹس منٛز آسان یہِ رتہٕ پلیٹ بنیومُت۔ بلکہِ یہِ تہِ چھُ یِوان کہِ اِہِنٛدٮ۪ن بانن منٛز اوس آسان رتہٕ بانہٕ بنیومُت، مگر حضرت موسیٰ علیہ الصلوۃ والسلام تہٕ یُس بنی اسرائیل ٲسۍ، موسیٰ علیہ الصلوۃ والسلام سٕنٛز یُس جماعت ٲس، تِمن سۭتۍ اوس نہٕ یہِ مسلہٕ، تِم ٲسۍ اَمہِ عذاب نِش مبرا۔ لہذا یِم ٲسۍ کُنہِ ساتہٕ گژھان وۄنۍ تِہنٛدِس کرٛیٖلِس پٮ۪ٹھ آب اننہِ۔ یُتھُے یِم تتھ کرٛیٖلِس اتھٕ ٲسۍ لاگان، سُہ کرٛیوٗل اوس، آبہٕ کرٛیوٗل اوس رتہٕ کرٛیوٗل بنان۔ تِہنٛزِ لیٚجہِ منٛز اوس بتہٕ آسان، تِہنٛدِس دسترخوانس پٮ۪ٹھ، تِہنٛدِس بتہٕ بانس منٛز اوس بتہٕ آسان۔ یِم ٲسِکھ دپان، ہے، اسہِ چھُنہٕ بنان اتھ اتھٕ تہِ لاگُن کِہیٖنۍ، اسہِ چھُنہٕ بنان، سانٮ۪ن بتہٕ بانن سپدے رتہٕ بانہٕ، اسہِ چھُنہٕ بنان اتھ اتھٕ تہِ لاگُن کِہیٖنۍ، وۄنۍ آپرٲوتو تُہی اسہِ۔ مفسرو چھُ لیوٗکھمُت، اگر موسیٰ علیہ الصلوۃ والسلام سُنٛد کانٛہہ حواری پننہِ بتہٕ بانہٕ منٛز بتہٕ میوٚنٛڈ تُلان اوس پننہِ اتھٕ سۭتۍ، أمۍ سٕنٛدِس اتھس منٛز اوس یہِ بتہٕ میوٚنٛڈ آسان، أمۍ سٕنٛدِس ٲسس منٛز ییٚلہِ ترٛاوان اوس، یہِ اوس رتہٕ ٲس آسان بنیومُت، یہِ اوس رتہٕ ٲس آسان بنیومُت۔ تہٕ پروردگارن کٔرۍ یِمن پٮ۪ٹھ مختلف قٕسمہٕ کٮ۪ن عذاب مسلط۔ کہِ کُنہِ نتہٕ کُنہِ ما سنبھلن یِم۔ مگر پروردگار ونان کہِ اِہنٛدِس نصیٖبس منٛز اوس نہٕ سنبھلُن کِہیٖنۍ۔ فاستکبروا، یِمو ہسا کٔر کِبر و غروٗرٕچن روِشن اختیار۔ وکانوا قوما مجرمین، اور یِم ہسا ٲسۍ سٮ۪ٹھاہ زیادٕ مُجرم لوٗکھ، یِم ٲسۍ سٮ۪ٹھاہ زیادٕ مُجرم۔ میرے نوجوانو، بزرگو، اسہِ انسانن پٮ۪ٹھ چھِ پٔتمیو دۄیو ؤریو پٮ۪ٹھ اکھ عالمی وبا مسلط۔ اکھ عالمی وبا چھِ مسلط، کورونا وائرس، کووِڈ-19، کیٛاہ کیٛاہ نام، کم کم ناو پیٚیہِ اَسہِ بوزٕنۍ۔ اوس حدیثس منٛز آمُت کہِ تِژھ بٮ۪مارِ گژھن مسلط کہِ لم تکن مضت فی اسلافہم الذین مضوا۔ اِہِنٛدِ اسلافو نہ سا آسہِ نہٕ تِمن بٮ۪مارٮ۪ن ہُنٛد ناو تہِ بوٗزمُت کِہیٖنۍ، یِمن بٮ۪مارٮ۪ن منٛز یِم پانہٕ پتہٕ مبتلا سپدن۔ امہِ ہلاکت خیز وباہن ہِلو پوٗرٕ عالم، پوٗرٕ دُنیہُک طاقتن ہِلو أمۍ، اور دُنیہکٮ۪ن طاقتور انسانن، طاقتور قومن لوٚگ زٔمیٖنس سۭتۍ چوٗنٛٹھ۔ میڈیکل ساینس گوٚو فیل، ایڈوانسڈ ورلڈ یُس اوس، یورپُک یُس دُنیا اوس، أمۍ کوٚر ہینڈس اپ تہٕ سرنڈر اتھ قہرس برونٛٹھ کنٮ۪ن۔ یہِ ایڈوانسڈ ورلڈ گوٚو فیل۔ کسی کا کوئی کام، کوئی ہنر، کوئی سائنس، کوئی ٹیکنالوجی، کسی کے کچھ بھی کام نہیں آئے۔ یِہوٚے چھِ أمۍ کورونا وایرسٕچن دوٚیِم لہر۔ بدقسمتی چھِ یہِ کہِ أسۍ بنیایہِ ییٚمہِ وبٲہی زمانہٕ کٮ۪ن گواہ۔ پرسُچ لہر، پرسُک ؤری کھۄتہٕ چھُ یوسُک ؤری ذرا ابتر پہمتھ۔ پرسُک ؤری کھۄتہٕ چھُ یوسُک ؤری ذرا ابتر پہمتھ۔ پرُس یُس أمۍ لہرِ ہٕنٛز شدتن ٲس، یِہوٚے چھِ تٔمی لہرِ أمۍ نِشن علاوے پہمتن شدت اختیار کٔرمٕژ۔ بطور خاص یتھ مُلکس منٛز أسۍ بدقسمتی سان روزان چھِ، سُہ مُلکن تِمن لوٚگ وۄنۍ چونٛٹھ زٔمیٖنس۔ یِم گٔے کٲشِر پٲٹھۍ پتہٕ نا سیٖن یِتھ پٲٹھۍ کرٕنۍ، لوٗکن دھوکہٕ دیُن، ہاوُن، وہ یہ، پننٮ۪ن ہٕنٛدۍ پٲٹھۍ وۄٹہٕ تُلٕنۍ، وہ تتھ چھِ ونان کترٮ۪ن زار گِنٛدُن۔ اکھ تٲجر ییٚلہِ ہاران چھِ، پتہٕ چھُ سُہ لوٗکن منٛز پنٕنۍ ایگزسٹنس برقرار تھاونہٕ خٲطرٕ، ہے، بہٕ تہِ ہسا چھُس زِندٕ، مےٚ نسا شوٹھ نسا چھُنہٕ پیوٚمُت کِہیٖنۍ۔ یہِ چھُ پتہٕ کترٮ۪ن لاگان زار گِنٛدُن۔ تہٕ یہِ چھِ یِتھٕے پٲٹھۍ کترٮ۪ن وۄنۍ زار گِنٛدان، سیٖنہٕ چوڑٕ کٔرِتھ، وغٲر وغٲر کٔرِتھ، تماشہٕ بٲزی کران۔ تو یہِ لہر چھِ پرسُک نِشن شدیٖد تر لہر۔ مگر ؤری زٕ ؤری گُزرن پتہٕ تہِ چھِ أسۍ انسان وُنہِ ذرا غلط فہمین ہٕنٛدۍ شکار، کنفیوجنٕکۍ شکار۔ کنفیوجن چھِ کہِ، اے، وۄنۍ چھِ حظ پتہ، یہِ چھا وبا کِنہٕ کِہیٖنۍ چھُ؟ یہِ چھا کانٛہہ مرض کِنہٕ کِہیٖنۍ چھُ؟ یہِ چھا دود کِنہٕ کِہیٖنۍ چھُنہٕ؟ اتہِ نہ حظ فکری تران، ہے کہ نہیں؟ ایک کنفیوژن کی صورتحال یہ بنی ہوئی ہے کہ نہیں بنی ہوئی ہے؟ یہ مرض ہے بھی کہ نہیں ہے؟ وبا ہے بھی کہ نہیں ہے؟ دود چھا کِنہٕ کِہیٖنۍ چھُنہٕ؟ اتہِ نہ حظ فکرے تران کینٛہہ۔ اتہِ نہ حظ فکرے تران۔ تو اس سوال کا جواب یہ ہے کہ غلط فہمی ہُنٛد چھُنہٕ شکار گژھنٕچ ضروٗرت کِہیٖنۍ۔ یہِ چھُ پزے مرض، یہِ چھُ پزے مرض، یہِ چھُ پزے دود، یہِ چھُ پزے وبا، بلکہِ عام دود نہٕ کِہیٖنۍ، یہِ چھُ خطرناک دود، یہِ چھُ مہلک مرض، یہِ چھُ مہلک وبا، ییٚمہِ وباہن دُنیہکِس میڈیکل ساینس سٕنٛز کمر ترٛوو پھٕٹرٲیِتھ۔ لہذا اتھ بارس منٛز سوال کرٕنۍ کہِ ہے، یہِ حظ چھُ ڈھونٛگ باسان حظ، یہِ حظ چھِ تماشہٕ بٲزی باسان، اتہِ نہ حظ فکرے یہِ تران کینٛہہ۔ بہٕ چھُس دپان، اگر اسہِ علمہٕ کِس دُنیاہس سۭتۍ کینٛہہ وابستگی چھِ، ماڈٲرٕن ورلڈ سۭتۍ کینٛہہ وابستگی چھِ، مُسلمان ما گژھِ آسُن بے خبر؟ مُسلمان ما گژھِ ندون تہٕ تھَنہِ سُل آسُن؟ مُسلمان گژھِ ہُشیار دٮ۪ماغ آسُن، ہُشیار مغز آسُن، ہُشیار چشم آسُن۔ کھلی چشموں کے ساتھ کائنات اور کائنات میں رونما ہونے والے حالات کا مشاہدہ کرنا جانتا ہو۔ مُسلمانس گژھِ یاد آسُن، اگر أسۍ ماڈٲرٕن ورلڈس منٛز پزے ماڈٲرٕن چشمو زندگی گُزاران چھِ، تیٚلہِ گژھو نہٕ أسۍ یہِ سوال ییٚتہِ یور کرنہِ کِہیٖنۍ۔ ہے مولوی صٲب، وٕچھ حظ پتہ، یہِ چھا وبا کِنہٕ کِہیٖنۍ چھُنہٕ؟ یہِ چھا مرض کِنہٕ کِہیٖنۍ چھُنہٕ؟ بس، یہ مرض ہے، یہ وبا ہے۔ اسہِ چھُ آمُت سوال کرنہٕ، فاسألوا، اسہِ چھُ آمُت مزاج بناونہٕ، فاسألوا أهل الذكر إن كنتم لا تعلمون۔ اگر کُنہِ چیٖز کہِ حوالہٕ تۄہہِ غلط فہمی چھُو، کنفیوجن چھُو، ہے نا؟ کُنہِ چیٖز کہِ حوالہٕ تۄہہِ صحیح علم چھُو نہٕ کِہیٖنۍ، صحیح وٲقفیت چھُو نہٕ کِہیٖنۍ، فاسألوا أهل الذكر، تو یِم اہلِ فن آسن، یِم ماہریٖنِ فن آسن، تِمن ٲسۍزیو پرٛژھان۔ تو میڈیکل ساینس، یُس زمانُک میڈیکل ساینس چھِ، یِم ڈاکٹر صاحبان چھِ، اطبا چھِ، حکما چھِ، وہ بتاتے ہیں یہ ایک مرض ہے، بلکہ ڈاکٹر چھِ ودان، کرٛیکہٕ لایان، دۄہ دۄہ چھِ پنٕنۍ میسیج ترٛاوان، پیغام ترٛاوان، ہے ذرا سنبھلتو، ذرا ییٖتو حٮ۪سس منٛز، ذرا ییٖتو ہوشس منٛز، پننٮ۪ن زُوَن جانن ہٕنٛز کٔرۍتو فکر، یا چھُو ہلاکت خیز وبا۔ تو جو ہمیں ماہرین کہتے ہیں، اسہِ چھُ یہِ قرآنن مزاج بنومُت کہ کسی چیز کے بارے میں ابہام دور کرنے کے لیے اس فن کے جو ماہر آپ کو بتائیں، اس پر عمل کریں، اس پر۔ دوٚیِم کتھ یُس کورونا وائرس کہِ حوالہٕ گژھان چھِ، سُہ چھِ یہِ کہِ چلو ادٕ حظ، یہِ حظ مون اَسہِ، یہِ چھُ پزے مرض، یہِ چھُ پزے وبا، مگر وۄنۍ حض چھُنہٕ فِکرِ تران کِہیٖنۍ کہِ یہِ اوسا قۄدرت کہِ طرفہٕ کِنہٕ یہِ چھِ اِنسانن ہٕنٛز کینٛہہ شیطٲنی، دجٲلی قوتن ہٕنٛز کینٛہہ کٲرِستٲنی۔ تو اتھ پٮ۪ٹھ چھِ یِم سٲنۍ چوٹی ہٕنٛدۍ علماء چھِ، عالمِ اسلامٕکۍ، برصغیر کی یٲتۍ نہٕ کِہیٖنۍ، ہندوستانٕکۍ تہٕ کٔشیٖرِ ہٕنٛدۍ نہٕ کِہیٖنۍ، عالمِ اسلامٕکۍ یِم چوٹی ہٕنٛدۍ علماء چھِ، تِہنٛز تحقیٖق چھِ کہِ پٔتمٮ۪ن ؤرِیَس ڈۄڈَس ؤرِیَس یُس ہسا اَسہِ اتھ پٮ۪ٹھ غور و فکر کوٚر، تتہِ ہسا گوٚو یہِ بالکل یقیٖنی ثٲبت، یہِ کتھ گٔے بالکل واضح کہِ یہِ مرض پھٔہلاونس منٛز، یہِ مرض بڑاونس منٛز، یہِ مرض خطرناک بناونس منٛز چھِ کینٛہہ شیطان نما انسانن ہُنٛد ہاتھ، کینٛہہ شیطان نما انسانن ہٕنٛز کٲرِستٲنی۔ ان کی انجینئرنگ اس میں ہے، ان کا رول اس میں ہے۔ تِمن ہٮ۪کن پنٕنۍ مفادات ٲسِتھ، بلکہِ علماء چھِ یہِ ونان کہِ أسۍ نہ سا چھِنہٕ یہِ ہواہس منٛز کتھ کران کِہیٖنۍ، بلکہِ یِم زن یعنی جرمنی ہٕنٛدۍ کینٛہہ چوٹی ہٕنٛدۍ ساینس دان چھِ، یا یورپہٕ دوٚیمن کنٹرین ہٕنٛدۍ چوٹی ہٕنٛدۍ ساینس دان چھِ، تِہنٛز یِم آرگنایزیشنز چھِ، تِمو منٛز چھِنہٕ کٕہٕنۍ مُسلمان۔ أسۍ دَپو، ہے، یہِ حض چھُ مُسلمان وَنان، یِم چھِ زورٕ شوٚش ترٛاوان۔ غٲر مسلم، یہودی، عیسائی، کرسچنز، جو ان کے سائنسدان ہیں، جو ان کے میڈیکل سائنس کے ماہرین ہیں، تِم چھِ یہِ اعتراف کران کہِ یہِ ہسا اوس مین میڈ، یَتھ منٛز ہسا اوس انسٲنی شیطان نما انسانن ہُنٛد براہ راست اتھ شٲمِل۔ یہِ مرض پھٔہلاونس منٛز، یہِ وبا خطرناک بناونس منٛز، یہِ وبا عام کرنس منٛز چھِ دُنیہکٮ۪ن شیطان نما انسانن ہُنٛد اتھ۔ تو یہِ اتھ پٔتۍ کِنۍ کیٛاہ مقٲصد چھِ دجٲلی قوتن، تِمن کم مفادات چھِ، سُہ گژھِ اکھ مختلف سیٲسی بحث اکھ۔ یہِ معٲشی جنگ چھا، یہِ اقتصٲدی جنگ چھا، یہِ سیٲسی جنگ چھا، یہِ بدل کانٛہہ طوٗفان چھا، اتھ پٔتۍ کِنۍ کیٛاہ مفادات چھِ تِمن انسانن؟ اگر تِمن مفاداتن پٮ۪ٹھ لاگو کتھ کرٕنۍ، تیٚلہِ گژھِ بدل اکھ سیٲسی بحث اکھ۔ بہرحال، اتنا طے ہے، زٕ کتھ گٔے طے کہِ یہِ چھِ اکھ وبا، لۄکُٹ مۄکُٹ وبا نہٕ کِہیٖنۍ، خطرناک وبا، ہلاکت خیز وبا۔ دوٚیِم کتھ گٔے یہِ طے کہِ پزر چھُ یہِ کہِ یہِ وبا پھٔہلاونس منٛز چھِ کینٛژھا شیطان نما انسانن ہُنٛد رول تہٕ تِہُنٛد اتھٕ۔ تِمن کیٛاہ چھِ مفادات، وہ ہمارے موضوع کا حصہ نہیں ہے، اس بحث میں ہمیں نہیں جانا۔ اچھا، اتھ منٛز تہِ چھُ وۄنۍ انسانن ہٕنٛدۍ طبقہٕ اسہِ بٹان۔ کینٛہہ انسان چھِ دپان، "ہے، نہ حض، یہِ نہ حض چھُنہٕ کانٛہہ مرضٕے کِہیٖنۍ، تہٕ اتھ کتھ حض چھُ وۄنۍ احتیاط کرٕنۍ، اتھ کتھ چھِ احتیاط کرٕنۍ، اتھ کتھ چھُ کھۄژنہِ بِہُن حض، اتھ کم احتیاطی تدبیٖر چھِ، یہِ کیٛاہ گوٚو ماسک، یہِ کیٛاہ گٔے سوشل ڈسٹینسنگ، یہِ کیٛاہ گٔے اتھٕ پٔٹھراوٕنۍ تہٕ اتھٕ چھلٕنۍ صبح و شام، یہِ کیٛاہ گوٚو کیٛاہ تام تہٕ کیٛاہ تام کرُن، نہ حض، أمِس نہ حض چھُنہٕ ضروٗرت۔" بلکہِ یِہوٚے چھُ تقواہس، توکلس منٲفی چیٖز اکھ، ایٖمانس منٲفی چیٖز اکھ۔ أسۍ حض چھِ أکِس خدایس مانان، أکِس خدایہِ سٕنٛدۍ بنٛدٕ تہٕ غلام، أکِس خدایس پٮ۪ٹھ چھِ أسۍ توکل تہٕ بروسہٕ حض، لہذا أسۍ نہ حض گٔے نہٕ یِمن چیٖزن کھوژن وٲلۍ کِہیٖنۍ، نہ گٔے یِمن چیٖزن ہٕنٛز پرواہ کرن وٲلۍ۔ یُس یہِ سونٛچ چھِ، یہِ سونٛچ چھَنہٕ فی نفسہِ بُرٕ سونٛچ کینٛہہ۔ یہِ سونٛچ چھَنہٕ فی نفسہِ بُرٕ سونٛچ کِہیٖنۍ۔ اَتھ سونٛچَس پٔتۍ کِنۍ چھِ پَزے اَکھ ایٖمٲنی قوت۔ اَتھ سونٛچَس پٔتۍ کِنۍ چھِ پَزے اَکھ ایٖمٲنی قوت۔ خدایَس متعلق، خدایہِ سٕنٛدٮ۪ن بنٛدَن ہُنٛد حُسنِ ظن۔ لہذا یہِ سونٛچ چھَنہٕ فی نفسہِ کانٛہہ بُرٕ سونٛچ کینٛہہ۔ یہِ چھَنہٕ کانٛہہ مُجرِمانہ سونٛچ کینٛہہ۔ مگر اَتھ سونٛچَس منٛز چھِ ذرا علمٕچ کمی۔ اَتھ سونٛچَس منٛز چھِ ذرا علمٕچ کمی۔ علم کی رہنمائی اس بارے میں یہ ہے کہ یہِ چھُ پزے مرض، امہِ مرضہٕ نِش بچنہٕ خٲطرٕ چھُ احتیاط ضروٗری، امہِ مرضہٕ نِش بچنہٕ خٲطرٕ چھِ ماہریٖنن ہٕنٛزن ہدایاتن پٮ۪ٹھ عمل کرٕنۍ ضروٗری۔ أسۍ چھِ عالمِ اسبابس منٛز، علمی رہنمٲیی چھِ، أسۍ چھِ عالمِ اسبابس منٛز روزان۔ اَسہِ چھُ ییٚتہِ زِندٕ روزنہٕ خٲطرٕ بتہٕ کھیوٚن ضروٗری۔ یہِ چھُنہٕ ضروٗری کہِ بتہٕ کھٮ۪تھ روزو أسۍ زِندَے۔ یہِ بتہٕ ہیٚکہِ اَسہِ مٲرِتھ، یہِ بتہٕ ہیٚکہِ اَسہِ مگر أسۍ چھِ عالمِ اسبابس منٛز روزان، اَسہِ چھِ ییٚتہِ زِندٕ روزنہٕ خٲطرٕ بتہٕ میٚٹھ ضروٗری کھیٚنۍ۔ اَسہِ چھُ پنٕنۍ پیغمبر صلی اللہ علیہ وسلمن ووٚنمُت، میادس ٲسۍزیو تہِ دِوان، یہِ میادس ویان آسہِ۔ کُنہِ ساتہٕ آسہِ میادس بتہٕ ویان، غذا ویان، تَمہِ ساتہٕ ٲسۍزیوس غذا دِوان۔ کُنہِ ساتہٕ آسہِ نہٕ میادس غذا ویان کِہیٖنۍ، تَمہِ ساتہٕ ٲسۍزیوس نہٕ غذا دِوان، تَمہِ ساتہٕ گژھِ میادس دوا دیُن۔ کُنہِ ساتہٕ ویس دوا، تَمہِ ساتہٕ دیٖزیوس دوا۔ کُنہِ ساتہٕ ویس غذا، تَمہِ ساتہٕ دیٖزیوس غذا۔ ییٚمہِ ساتہٕ نہٕ غذا ویس، تَمہِ ساتہٕ نہٕ غذا دیُن۔ ییٚمہِ ساتہٕ نہٕ دوا ویس، تَمہِ ساتہٕ نہٕ دوا دیُن۔ یہِ چھُ اَسہِ ہیٚچھنومُت پنٕنۍ پیغمبر حضرت محمد مصطفیٰ۔ دٲدۍ لدس کوٚرُن دود، أمۍ کھیوٚو دوا۔ اَمیُک معنی یہِ کڑُن کہِ یہِ أمِس نہ چھُنہٕ خۄدایَس پٮ۪ٹھ بروسٕے کینٛہہ۔ اہن حظ، انجیکشنس منٛز ما چھِ شفا؟ دوا پِلہِ منٛز ما چھِ شفا؟ شفا دِنہٕ واجِنۍ ذات چھِ حضرت۔ تو یہِ معنی کڑُن کہِ ہے فلٲنۍ صٲب حظ چھُ کھٮ۪وان دوا، ہے تٔمِس حظ دود کوٚرمُت، سُہ حظ چھُ کرناوان انجیکشن۔ اَمیُک مطلب حظ گوٚو أمِس چھُنہٕ خۄدایَس پٮ۪ٹھ توکُلٕے کینٛہہ، أمِس چھُنہٕ خۄدایَس پٮ۪ٹھ بروسٕے کِہیٖنۍ۔ یتھ سونچس منٛز چھِ ذرا علمی رہنمٲیی ہٕنٛز کمی۔ یہِ چھِنہٕ جان سونچ، یہِ چھِنہٕ جان سونچ، یہِ چھِنہٕ اسلٲمی مزاج کینٛہہ، یہِ چھِنہٕ اسلٲمی سونچنُک انداز کِہیٖنۍ، یہِ چھِنہٕ اسلٲمی اپروچ کِہیٖنۍ زندگی متعلق، انسٲنی صحتس متعلق۔ اَسہِ چھِ پنٕنۍ پیغمبر صلی اللہ علیہ وسلمن ہدایات دِژمٕژ، ہدایات دِژمٕژ۔ اگر کُنہِ علاقس منٛز طاعون پھٔہلہِ، وبا پھٔہلہِ، یتھ علاقس منٛز تُہۍ بوٗزِو، کُنہِ علاقس منٛز پھٔہلیو طاعون، اور ٲسۍزیو نہٕ گژھان، اور ٲسۍزیو نہٕ گژھان۔ اگر تتھ علاقس منٛز پھٔہلیو، ییٚتہِ تُہۍ چھِو روزان، تُہنٛدِس علاقس منٛز طاعون پھٔہلیو، پنُن سٹیشن ترٛٲیزیو نہٕ کِہیٖنۍ، علاقہٕ ترٛٲیزیو نہٕ کِہیٖنۍ۔ بالکل سائنٹفک اپروچ۔ 1450 ؤری پروردگارن یہِ دُنیا سائنٹفک اصوٗلن مُطٲبِق بنٲومٕژ۔ یہِ چھَنہٕ غٲر اصوٗلی یہِ دُنیا کِہیٖنۍ، سائنٹفک اصوٗلن مُطٲبِق یہِ دُنیا بنٲومٕژ۔ اور اصوٗل یہ ہے کہ ایک انسان آگ میں ہاتھ ڈالے گا، اس کا ہاتھ جلے گا، اس کا ہاتھ۔ یہِ چھُ سائنٹفک اصوٗل اور پروردگار سُنٛد اصوٗل تہِ چھُ یی۔ کوئی انسان آگ میں ہاتھ ڈالے گا، اس کا ہاتھ جلے گا۔ دَزِ حظ کِنہٕ کِہیٖنۍ دَزٮ۪س؟ اس کا ہاتھ جلے گا۔ اکھ انسان کھیٚیہِ زہر، مرِ حظ کِنہٕ بچہِ؟ دٔپِو سُہ مرِ۔ أکِس انسانس لایو گوٗلۍ، یا گژھِ زخمی تہِ یا مرِ، صاف سُتھرٕ روزِ نہٕ کینٛہہ، صاف سُتھرٕ روزِ نہٕ کینٛہہ۔ پروردگار سُنٛد چھِ قدرتِ الہی چھِ یِہے، سُنتِ الہی چھِ یِہے۔ ہاں، شاذ و نادر چھُ کُنہِ ساتہٕ پروردگار پنٕنۍ سُنتن تبدیٖل کران۔ حضرت ابراہیم دوٚد نہٕ نارس منٛز، حضرت ابراہیم دوٚد نہٕ نارس منٛز، مگر ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ چھُنہٕ پروردگار یہِ سُنتن تبدیٖل کران۔ ہر کانٛہہ چھُنہٕ ابراہیم کینٛہہ، ہر کٲنٛسہِ خٲطرٕ چھُنہٕ نار گُلزار ثٲبت گژھان کینٛہہ۔ پروردگارن چھِ یہِ کائنات بالکل سائنسی اصوٗلن مُطٲبِق بنٲومٕژ۔ لہذا مُسلمان گژھِ اَمہِ مزاجُک آسُن کہِ بہٕ چھُس عالمِ اسبابس منٛز روزان، مےٚ چھِ زِندٕ روزنہٕ خٲطرٕ اسباب اختیار کرٕنۍ۔ اگر بہٕ اسبابن اختیار کرٕ، بہٕ کرٕ خدایہِ سٕنٛدِس قدرتس تہٕ خدایہِ سٕنٛدِس فطرتس انکار۔ میں قدرت کا انکار کر رہا ہوں۔ تو اَسہِ آو وننہٕ کہِ اگر تُہنٛدِس علاقس منٛز طاعون یا کانٛہہ وبا پھیلہِ، علاقہٕ ترٛٲیزیو نہٕ کِہیٖنۍ۔ اگر کُنہِ علاقس منٛز، بدلِس علاقس منٛز وبا پھیلہِ، تتھ علاقس تہٕ ایریاہس منٛز گٔژھۍزیو نہٕ کینٛہہ۔ مطلب کیٛاہ گوٚو؟ اگر ژٕ تور گوٚکھ، سُہ وبا لٲری ژےٚ، ژٕ گژھکھ مُتٲثر۔ انفیکشن لٲری ژےٚ، ژٕ گژھکھ انفیکٹڈ، لہذا تتھ علاقس منٛز گٔژھۍزن۔ اگر ژےٚ ییٚتہِ لاریمٕژ ٲسٕے، چٲنسٕے علاقس منٛز یہِ وبا پھٔہلیومُت اوس، اگر ژٕ ییٚتہِ درٛاوُکھ، نتیٖجہٕ نیرِ کہِ یتھ علاقس منٛز ژٕ گوٚکھ، تتہِ لوٗکھ ٲسۍ صاف سُتھرٕ، تِم ٲسۍ محفوٗظ، تِم گژھن مُتٲثر، تِمن گژھِ انفیکشن، تِمن منٛز پھٔہلہِ مرض، تِمن منٛز پھٔہلہِ وبا۔ 1450 ؤری محمد رسول اللہ صلی اللہ علیہ وسلم اسہِ یِمن وبٲیی امراضن منٛز زِندٕ روزنُک اصوٗل تہٕ ادب ہیٚچھناوان پنُن پیغمبر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ اچھا، یہِ کتھ تہِ تھٲیِو تُہۍ یاد کہِ صحابن ہٕنٛدِس زمانس منٛز تہِ آیہِ کینٛہہ وبا۔ تُووُن چہِ شکلہِ منٛز یا بیٚین شکلن منٛز۔ صحابن ہٕنٛدٮ۪ن زمانن منٛز تہِ آیہِ کینٛہہ وبا، بلکہِ اکھ وبا آو یتھ منٛز کینٛہہ صحابہ شہید تہِ گٔے، جلیل القدر صحابہ شہید گٔے۔ سیدنا ابو عبیدہ ابن جراح رضی اللہ تعالیٰ عنہ چھُ جلیل القدر صحابی، طاعون کے سبب شہید ہو گیا۔ حضرت سیدنا معاذ بن جبل رضی اللہ تعالیٰ عنہ طاعون کے سبب شہید ہو گیا، بلکہ معاذ بن جبل کی گھر والی طاعون کے سبب شہید ہو گئی، معاذ بن جبل کا بیٹا طاعون کے سبب شہید ہو گیا۔ تمیُک مطلب گوٚو فکری طور، اگر کٲنٛسہِ نمٲزِ سن کورونا وائرس گوٚو، اللہ بچٲیِن، اللہ کٔرِن حفاظت، اسہِ سارنٕے پٮ۪ٹھ کٔرِن رحم پروردگار۔ اگر کٲنٛسہِ عبادت گزارس سن کورونا وائرس گوٚو، أسۍ گژھو نہٕ یہِ معنی کڑُن، یہِ نماز اوس پران، أمِس کیازِ؟ یہِ نماز اوس پران، أمِس کیازِ گوٚو؟ یہِ ییٖژاہ عبادت کران اوس، أمِس کیازِ گوٚو؟ یہِ عٲلِم اوس، أمِس کیازِ گوٚو؟ یہِ امام صٲب اوس، أمِس کیازِ گوٚو؟ وبا چھِنہٕ یہِ تمیٖز کران، وبا چھِنہٕ یہِ تمیٖز کران کِہیٖنۍ۔ ییٚتہِ، بلکہِ یُس یہِ طاعون آمُت چھُ صحابان ہٕنٛدِس زمانس منٛز، یتھ منٛز معاذ بن جبل تہِ شہید گوٚو، ابو عبیدہ بن جراح رضی اللہ تعالیٰ عنہ تہِ شہید سپدیو، تتھ متعلق چھِ تاریخ چٮ۪ن کتابن منٛز لیکھِتھ کہِ تقریباً 50,000 صحابی تہٕ تابعی گٔے شہید امہِ طاعون سبب۔ تو جب صحابی اور تابعی وبا کی لپیٹ میں آ سکتے ہیں اور اس کے شکار ہو سکتے ہیں، اگر آز کانٛہہ تقوی وول شکار گوٚو، أسۍ ما کھالو تٔمۍ سٕنٛدِس تقویٰ سۭتۍ قصوٗر؟ یا بیٛاکھ معنی چھُ اَتہِ اَسہِ یہِ کَڑُن کہِ کانٛہہ صاحبِ تقویٰ گژھِ نہٕ یہِ معنی کَڑُن کِہیٖنۍ، ہے، بہٕ حظ چھُس نماز پَران، مےٚ کیٛاہ کَرِ کورونا وائرس؟ اَکھ گوٚو کہِ اگر أسۍ نمٲزِس راہ کھالو، ہے، یہِ نماز پَران، أمِس کیٛازِ گوٚو؟ یہِ مولوی صٲب، أمِس اگر اَسہِ گژھِ ہے تہٕ أسۍ ٲسۍ زٔمیٖندار گرٛیٖسۍ، أمِس ما گوٚژھ گژھُن؟ نہ، یہِ ہیٚکہِ کٲنٛسہِ تہِ گٔژھِتھ، یہِ ہیٚکہِ کٲنٛسہِ تہِ تھپھ لٲیِتھ، یہِ ہیٚکہِ کٲنٛسہِ تہِ مُتٲثِر کٔرِتھ۔ أمِس تقویٰ وٲلِس تہِ گژھِ نہٕ یہِ غلط فہمی گژھٕنۍ کِہیٖنۍ، ہے، بہٕ ہسا چھُس صاحبِ تقویٰ، یہِ گژھِ گُناہ گارس۔ نہ، ہیٚکہِ نہٕ گٔژھِتھ۔ بہٕ چھُس نماز پران، مےٚ گژھِ نہٕ کِہیٖنۍ۔ یہِ چھُ ہُمِس لاگُن دُکاندارس ماسک۔ بلکہِ بہٕ چھُس مسجد منٛز یِوان نماز پرنہِ، مےٚ کیٛاہ ماسک لاگنٕچ چھِ ضروٗرت؟ مےٚ نسا گژھِ نہٕ یہِ۔ تو دۄنوَے معنی کڑٕنۍ، یِم چھِ غلط معنی۔ یِم دۄنوَے تعبیٖرات چھِ غلط تعبیٖرات۔ ییٚلہِ صحابی وبہٕکۍ شکار گٔے، أزکہِ زمانُک زُہد گر تہِ ہیٚکہِ وبہُک شکار گٔژھِتھ، أزکہِ زمانُک متقی انسان تہِ ہیٚکہِ وبہُک شکار گٔژھِتھ۔ ییٚلہِ یہِ وبا یی، یہِ کرِ نہٕ اتھ منٛز تمیٖز کینٛہہ، یہِ کرِ نہٕ اتھ منٛز تمیٖز کینٛہہ۔ اچھا، یتھ وباہس منٛز، یتھ طاعونس منٛز معاذ بن جبل اور ابو عبیدہ ابن جراح رضی اللہ تعالیٰ عنہ، معاذ بن جبل سٕنٛز گرٕ واجی، یا یِم 50,000 صحابی تہٕ تابعی یتھ منٛز شہید سپدیاے، معاذ بن جبل تہٕ ابو عبیدہ بن جراح رضی اللہ تعالیٰ عنہ سٕنٛدِ شہادتہٕ پتہٕ آیہِ مُلکہِ شامٕچن کمان حوالہٕ کرنہٕ، مُلکہِ شامٕچن ذمہٕ دٲری حوالہٕ کرنہٕ بیٚکِس أکِس صحابِس، سیدنا عمرو ابن عاص رضی اللہ تعالیٰ۔ سیدنا عمرو ابن عاص رضی اللہ تعالیٰ عنہ آیہِ مُلکہِ شامٕچن کمان حوالہٕ کرنہٕ، تِم آیہِ تتِکۍ امیر مقرر کرنہٕ۔ یُتھُے یہِ امیر بنیو مُلکہِ شامُک، یہِ صحابی رسول، أمۍ کوٚر اکھ حُکم نامہٕ جٲری، پوٗرٕ ملت اسلامی کہِ ناو، مُلکس منٛز روزن وٲلِس ہر کٲنٛسہِ باشند سٕنٛدِ ناو کوٚر أمۍ اکھ حُکم نامہٕ جٲری۔ تُہۍ تھٲیِو مےٚ کُن توجہ۔ أمۍ کوٚر حُکم نامہٕ جٲری کہِ وٕنکیٚنس ہسا چھُ وبٲیی صورتحال، اور یہِ وبٲیی صورتحال ہسا چھِ، یہِ لہر ہسا چھِ سٮ۪ٹھاہ زیادٕ شدتہٕ سان، تیزی سان برونٛٹھ کُن پکان۔ یہِ چھِ انسانن پنُن شکار بناوان، یہِ چھِ انسانن نِنگلٲیِتھ نِوان۔ لہذا حُکم نامہٕ آو جٲری کرنہٕ۔ حُکم نامہٕ کٮ۪ن الفاظ چھِ، ان الوباء کالنار، ان الوباء کالنار، انسانو، وبا چھِ زن نار۔ وبٕچ مثال کیٛاہ چھِ؟ نارٕ علاوٕچ۔ ان الوباء کالنار وانتم وقودها، اور تُہۍ انسان چھِو امہِ نارٕ علاوُک زیُن زالُن بنان۔ تُہۍ چھِو امہِ نارُک غذا بنان، امہِ نارٕ کِنۍ شکار بنان۔ ان الوباء کالنار، بے شک وبا آگ کے مانند ہے، وانتم وقودها، اور تم انسان اس آگ کے ایندھن بنتے ہو۔ فتفرقوا، فتفرقوا وتجبلوا۔ اے انسانو، فتفرقوا۔ تفرق معنی کیٛاہ گوٚو؟ دوٗر دوٗر روٗزِو۔ فتفرقوا کیٛاہ گوٚو؟ فاصلے بنائے رکھو، فاصلے بنائے رکھو۔ فتفرقوا، ذرا دور دور رہو۔ فتفرقوا، اگر ماڈرن لینگویج منٛز اتھ أسۍ ٹرانسلیشن کرو، فتفرقوا، ذرا فزیکل ڈسٹینسنگ مینٹین رکھو۔ سوشل ڈسٹینسنگ سے زیادہ موزوں لفظ فزیکل ڈسٹینسنگ ہے۔ فزیکل ڈسٹینسنگ مینٹین رکھو، کچھ دن صبر کرو، ایک دوسرے سے ذرا دور رہو، فاصلے پہ رہو۔ بیٚیہِ گژھن حالات ٹھیٖک، بیٚیہِ یِیِو اکھ أکِس سُنٛد قریٖب، مگر وٕنکیٚنَس چھِ حالات تقاضہٕ کران ڈسٹینس تھٲیِو، فاصلہٕ۔ فتفرقوا الفاظ۔ سانہِ خٲطرٕ چھِ دلیٖل القرآن تہِ، سانہِ خٲطرٕ چھِ دلیٖل حدیث تہِ، سانہِ خٲطرٕ چھِ دلیٖل اجماع امت تہِ، یعنی صحابان ہٕنٛدۍ، صحابہ یتھ عملہِ پٮ۪ٹھ اتفاق، یتھ پٮ۪ٹھ گوٚمُت آسہِ صحابان ہُنٛد، یتھ پٮ۪ٹھ صحابان ہٕنٛز کثرتاً جمع آسہِ گٔمٕژ، وہ بھی ہمارے نزدیک حجت اور دلیل ہے۔ لہذا اس صحابی رسول سیدنا عمرو ابن عاص رضی اللہ تعالیٰ عنہ کا یہ حکم نامہ اس وقت اگر ملک شام میں رہنے والے لوگوں کے لیے تھا، آج یہ دنیا میں رہنے والے ہر انسان کے لیے۔ اے انسانو، یہِ وبا چھُ نار، امہِ نار نِش بچنٕچ چھُ اکٕے صوٗرتن، فتفرقوا، ذرا روٗزِو دوٗر دوٗر، فاصلے بنا کے رکھو، فاصلے بنا کے۔ وتجبلوا، بیٚیہِ چھُ بستین منٛز ذرا خطرٕ، جہاں پر گھنی آبادیاں ہوں، گنجان آبادیاں ہوں، ان گھنی آبادیوں سے نکل کر کے فتجبلوا، جبل کتھ ونان؟ پہاڑس۔ پہاڑن پٮ۪ٹھ گٔژھِو، پہاڑوں میں جا کر کے پناہ لے لو، جنگلات اور صحراؤں کی نذر اپنے آپ کو کرو، پہاڑوں اور بیابانوں میں رہنا شروع کرو، دور رہو۔ ییٚتہِ مکانس پٮ۪ٹھ مکان چھِ، گٔنۍ بستی چھِ، ٹنٛگرٕ سان لوٗکھ بسان، گنرٕ سان لوٗکھ بسان چھِ، امہِ گنرٕ منٛز نیٖرِو نٮ۪بر، فتجبلوا، پہاڑن کُن گٔژھِو، جنگلن کُن گٔژھِو۔ امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ کیٛاہ گژھِ؟ فَإِذَا لَمْ تَجِدْ مَا يُشْعِلُهَا فَتَنْطَفِئ۔ ییٚمہِ ساتہٕ نہٕ اتھ نارس خوراک میلہِ کِہیٖنۍ، نارس زیُن زالُن میلہِ کِہیٖنۍ، ییٚمہِ سۭتۍ یہِ بھڑکہِ ہے، ییٚمہِ سۭتۍ یہِ نارٕ علاو بھڑکہِ ہے، ییٚمہِ ساتہٕ نہٕ اتھ زیُن میوٗل کِہیٖنۍ، خوراک میوٗل کِہیٖنۍ، نتیٖجتاً گژھِ یہِ نار پانے ژھٮ۪تھ۔ یہِ نار گژھِ، یہ بات بڑی اہم ہے، یہ بات، ییٚمہِ ساتہٕ تۄہہِ فزیکل ڈسٹینسنگ مینٹین کٔرٕو، فٲصلہٕ تھووُ، دوٗری تھٲوٕو، میل جول ذرا کم کوٚروٕ، اجتماعات ذرا مختصر کٔرِو، ییٚمہِ ساتہٕ تۄہہِ یِم فٲصلہٕ بنٲوِو، اَمیُک نتیٖجہٕ نیرِ یہِ کہِ ییٚمہِ ساتہٕ تُہۍ بستیو منٛز نٮ۪بر درٛاو، گنرِ منٛز نٮ۪بر درٛاو، تنگرِ سان لٔگِو بسنہِ روزنہِ، اَمیُک نتیٖجہٕ نیرِ کہِ یہِ وایرس ژھانٛڈِ اِنسانن، یہِ ژھانٛڈِ، یہِ نار ژھانٛڈِ زیُن زالُن، یہِ ژھانٛڈِ یہِ اِنسانن، یہِ وایرسن۔ ییٚلہِ نہٕ أمِس اِنسانٕے اَتھِ لٔگۍ، نتیٖجہٕ نیرِ کہِ یہِ کورونا وایرس مَرِ پانے، یہ اپنی موت خود مر جائے گا، یہ اپنی موت خود مر جائے گا۔ لہذا یِم چھِ شریعت چہِ اَسہِ واضح ہدایات، یِم چھِ شریعت کِنۍ اَسہِ واضح رہنمٲیی، یِم چھِ شریعت چہِ اَسہِ واضح تعلیٖمات۔ نبی پاک صلی اللہ علیہ وسلم چھِ کَتہِ دیوارس، أکِس دیوارس سۭتۍ تشریف تھٲیِتھ، پُشتِ مبارک لگٲیِتھ اور تشریف تھٲیِتھ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ دیوار لوٚگ ذرا ہلنہِ، قریب تھا کہ دیوار گر پڑے۔ صحابی ونان، محمد مصطفیٰ صلی اللہ علیہ وسلم، یِم ؤتھۍ اَمہِ جایہِ تھوٚد اور آیہِ ذرا برونٛٹھ کُن، اور آیہِ ذرا۔ تمیُک مطلب گوٚو، حضوٗر کھٔسِتھ دیوار ؤسِتھ پٮ۪نَس۔ حضوٗرن اوس پروردگارن یہِ تہِ شان عطا کٔرمٕژ، تِم ہٮ۪کان دیوارس کُن اِشارَے یوت کٔرِتھ، دیوار روزِ پننہِ جایہِ کھڑا۔ ییٚلہِ تٔمۍ سٕنٛدیو غلامو حضرت عمرن زٔمیٖنس لتھ دِژ، زٔمیٖنس گوٚو زلزلہٕ یُن بنٛد۔ نبی پاک صلی اللہ علیہ وسلم ہیٚکہِ نا اِشارَے یوت کٔرِتھ، بلکہِ اِرادے یوت کٔرِتھ، اِرادے یوت کوٚر محمد مصطفیٰ صلی اللہ علیہ وسلمن، قبلہٕ گوٚو تبدیٖل۔ اِرادے یوت کرے تُہُنٛد تہٕ میون پیغمبر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم، دیوار روزِ پننہِ جایہِ سٲکِت۔ مگر حضوٗر چھِ اَمہِ جایہِ وۄتھان، برونٛٹھ کُن نیران۔ تیٚلہِ گوٚوا یہِ گوٚوا کھۄژُن؟ یہِ گوٚوا ڈر؟ أسۍ بنے بہادُر۔ ہے، أسۍ حض چھِنہٕ کورونا وایرس کھۄژان کِہیٖنۍ، مولوی صٲب۔ تُہۍ ما حض ٲسِو کھۄژان، تُہۍ گوٚو بُزدِل، باقٕے أسۍ گٔے نہٕ کھۄژن والیو منٛز حض۔ تیٚلہِ اوسا نبی پاک صلی اللہ علیہ وسلمس یہِ ڈر؟ سُہ ہیٚکہِ اِرادٕ سۭتۍ تہِ اَتھ کھڑا تھٲیِتھ، مگر تٔمۍ سٕنٛدِس اُمتس اوس نہٕ یہِ طاقت کِہیٖنۍ، سُہ ہیٚکہِ اِرادٕ سۭتۍ اَتھ دیوارس رُکٲیِتھ۔ تٔمِس تھٲوٕن تعلیٖم دِتھ، لالا، اگر زُو بچاونہٕ خٲطرٕ کُنہِ ساتہٕ ژَلُن تہِ پیٚیہِ، ژٔلۍ زِ۔ اگر زُو بچاونہٕ خٲطرٕ کُنہِ ساتہٕ ژَلُن تہِ پیٚیہِ، ژٔلۍ زِ۔ اگر زُو بچاونہٕ خٲطرٕ کُنہِ ساتہٕ گۄپھ تہِ پیٚیہِ رَٹٕنۍ، رٔٹۍ زِ۔ اگر زُو بچاونہٕ خٲطرٕ کُنہِ ساتہٕ پنُن پان پہاڑن تہِ پیٚیہِ بُتھِ دیُن، دی زِ۔ یہِ چھَنہٕ توکلس خلاف کِہیٖنۍ، یہِ چھَنہٕ بُزدِلی کِہیٖنۍ، بلکہِ اَتھ پٮ۪ٹھ ڈٹٲے کَرٕنۍ، یہ تو پھر وہی جہالت ہو جائے گی۔ تالی بجاؤ، تھالی بجاؤ، بتی بجھاؤ، اندھیرا کرو، اجالے سے بھاگو، یہ تو وہی جاہلانہ سوچ ہو گئی، وہی جہالت ہو گئی، وہی مزاجُک سُہ اکڑ پن۔ یہِ گوٚو سُے فاستکبروا وکانوا قوما مجرمین۔ یہ مغرور، یہِ چھُ مغرورانہ روش، یہ کوئی توکل ووکل نہیں، یہ مغرورانہ روش۔ نبی پاک صلی اللہ علیہ وسلمس نِش آو شخص، بلکہ اکھ قبیلہٕ آو بیعت سپدن خٲطرٕ۔ بیعت کے کیا اصول ہے؟ ہاتھ میں ہاتھ دیا جاتا ہے، مرشد کے ہاتھ میں ہاتھ دیا جاتا ہے۔ یِنہٕ والٮ۪ن انسانن منٛز اوس اکھ شخص اکھ، تٔمِس اوس بٮ۪مٲرۍ، کوڑ بٮ۪مٲرۍ، برسٕچ بٮ۪مٲرۍ۔ نبی پاک صلی اللہ علیہ وسلمو فرموو تٔمِس دوٗرِ دوٗرے، قد بایعناک۔ بایا، بیٚہہ سا پتھر، اَسہِ ہسا کٔرٕے ژےٚ بیعت۔ اَسہِ ہسا کٔرٕے ژےٚ، بیٚہہ سا ژٕ پننہِ جایہِ، ژےٚ کٔرٕے اَسہِ بیعت۔ یعنی ہاتھ اللہ کے نبی صلی اللہ علیہ وسلم نے ملایا نہیں، ہاتھ ملایا نہیں۔ نبی پاک صلی اللہ علیہ وسلمس لارِ حض أمۍ سُنٛد یہِ مرض؟ تِمن لارِ ہے نہٕ کِہیٖنۍ، مگر تۄہہِ تہٕ مےٚ لارِ۔ یہِ چھِ محسن انسانیت حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم أمِس بٲیِس ونان، بیٚہہ سا بایا أتی، مےٚ ہسا کٔر چٲنۍ بیعت قبوٗل، بیٚہہ سا پتھر۔ تۄہہِ تہٕ مےٚ ونان کہِ یُس یہِ ڈِزیٖز چھِ، یُس یہِ مرض چھِ، یہِ چھِ متعدی مرض، یہِ چھِ پھٔہلان، یہِ چھِ اکھ أکِس لگان، لہذا اتھ مرضس منٛز اتھٕ نہٕ رلاونُے گوٚو بہتر۔ یِتھِس موقعس پٮ۪ٹھ دس پونٛسہٕ تہٕ مُصافہٕ نہٕ کرنُے گوٚو بہتر۔ یِہوٚے گٔے شریعت، یِہوٚے گوٚو دیٖن، یِہوٚے گوٚو قرآن، یِہوٚے گوٚو توکل، یِہوٚے گوٚو ایٖمان۔ نبی پاک صلی اللہ علیہ وسلم چھِ أمسٕے بٮ۪مارس سۭتۍ دسترخوانس پٮ۪ٹھ بتہٕ کھٮ۪وان۔ اتھٕ رلووُکھ نہٕ کِہیٖنۍ، مگر دسترخوانس پٮ۪ٹھ بیٚہنووُکھ پانس سۭتۍ بتہٕ کھیٚنہِ۔ أزیُک میڈیکل ساینس چھُ ونان، یُس ہسا یہِ برسُک مرض چھُ، یتھ أسۍ کٲشِر پٲٹھۍ مِنٛدِ بٮ۪مٲرۍ چھِ ونان، یہِ چھِ جسمس ٹچ کرنہٕ سۭتۍ لگان، جسمس ٹچ کرنہٕ سۭتۍ لاران، مگر سۭتۍ بیٚہنہٕ سۭتۍ چھِنہٕ یہِ لاران۔ نبی پاک صلی اللہ علیہ وسلم 1450 ؤری برونٛٹھ پننہِ عملہِ سۭتۍ یہِ ثٲبت دِوان کٔرِتھ کہِ یہِ ہسا چھِ متعدی مرض، مگر ییٚلہِ جسم تہٕ جسم پانہٕ ؤنۍ ٹچ کرِ، محض ساتھ میں بیٹھنے سے یہ بیماری لگتی نہیں۔ لہذا شریعت چھِ ہدایت۔ بدقسمتی چھِ یہِ کہِ اَسہِ چھِ انسانن منٛز زٕ طبقہٕ، دو ایکسٹریمز ہیں، دو انتہا ہے۔ اکھ انتہا چھِ انسانن ہٕنٛز یہِ، یِمن زندگی متعلق صرف سائنٹیفک اپروچ، سائنس کی دنیا میں جینا سمجھتے ہیں، سائنس کی دنیا میں مرنا جانتے ہیں۔ سائنٹیفک اپروچ کے بغیر ان کے وہاں اسپریچویلٹی کا، روحانیت کا، عبادت کا، ایمانیات کا کوئی تصور نہیں۔ خالی سائنس، خالی اسباب۔ بتہٕ کھٮ۪مو تہٕ زِندٕ روزو، دوا کھٮ۪مو تہٕ دود بلہِ۔ خدٲیی تصور چھنہٕ، روحٲنی تصور چھُنہٕ کِہیٖنۍ، عبادتُک تصور چھُنہٕ کِہیٖنۍ، تقوُک تصور چھُنہٕ کِہیٖنۍ، پرہیزگٲری ہُنٛد تصور چھُنہٕ کِہیٖنۍ، طہارتُک تصور چھُنہٕ کِہیٖنۍ، خداے سٕنٛدِس ذاتس پٮ۪ٹھ توکلُک تہٕ بروسُک تصور چھُنہٕ کِہیٖنۍ۔ بس صرف سائنس۔ بیٛاکھ طبقہ چھُ یِمن نہٕ صرف زندگی ہُنٛد عباداتنٕے ہُنٛد یوت پہلو چھُ، روحٲنی پہلو چھُ، وہ سائنٹیفک اپروچ سے بھاگتے ہیں۔ زندگی کا جو سائنٹیفک اپروچ ہے، اس اپروچ سے بھاگتے ہیں۔ اسباب کی دنیا میں آنا، اسباب کو اختیار کرنا ایمان کے خلاف، توکل کے منافی، تقوی کے منافی سمجھتے ہیں۔ صرف عبادات اور روحانیات کو زندگی سمجھتے ہیں، عبادات اور روحانیات کو زندگی کا اصول سمجھتے ہیں۔ سائنٹیفک اتھ اپروچ سۭتۍ چھُنہٕ تِمن دور کا بھی کانٛہہ واسطہٕ۔ یہِ چھِ اسلٲمی آفٲقی نظامس تہٕ مزاجس بالکل منٲفی طرزِ عمل۔ یُس اسلامس امتیاز چھُ، اسلامس چھُ یہِ امتیاز کہِ اسلام چھُ اسہِ اکہِ طرفہٕ ساینٹِفِک اپروچ آف لایفن دِوان، بیٚکہِ طرفہٕ چھُ زندگی ہُنٛد سُہ روحٲنی اپروچ اسہِ دِوان۔ اسلام چھُ اسہِ ونان، پروردگارس پٮ۪ٹھ تھٲیِو بروسہٕ، پروردگارس پُشرٲیِو پان۔ اسلام چھُ اسہِ ونان، اوٗنٹ تھٲیِون وبس گٔنڈِتھ، پتہٕ پُشرٲیِو خدایس، پتہٕ پُشرٲیِو۔ اسلام ونان، اسباب کٔرِو اختیار، لیٚج کھٲلِو گگس پٮ۪ٹھ، اتھ لیٚجہِ برکت کرٕنۍ، یہِ تُہنٛدِ خٲطرٕ نفع بخش بناوٕنۍ، یہِ تُہنٛدِ صحت خٲطرٕ مفید بناوٕنۍ، یہِ چھِ تُہنٛدِس پروردگار سٕنٛز کٲم۔ اسلام ونان، زٕ بٲژ گٔژھِن اکھ أکِس نزدیٖک، زٕ بٲژ کٔرِن قربت اختیار کرٕنۍ، پتہٕ بچس نرِ بناوِ، بچس زنٛگہٕ بناوِ، بچس أچھ بناوِ، بچس کن بناوٕنۍ، بچس دل دماغ بناوُن، بچس جسمہٕ کٮ۪ن وُستخان بناوٕنۍ، یہِ چھَنہٕ وۄنۍ مٲلۍ سٕنٛز کٲم کینٛہہ، نہ چھِ ماجہِ ہٕنٛز کٲم، یہ اب اللہ کا کام، یہ اب اللہ کا کام۔ ہاں، میاں بیوی کو، ماں باپ کو ایک دوسرے کے قریب جانا ہے۔ وۄنۍ کر چھُ کن بناوُن، تمہِ ساتہٕ بنایہِ خدا صٲب۔ کس چھِ لڑکی بناوٕنۍ، یہِ چھِ خدایہِ سٕنٛز کٲم۔ کُس چھُس لڑکہٕ بناوُن، یہِ چھِ خدایہِ سٕنٛز کٲم۔ یہ نہ اب باپ کے اختیار میں ہے، نہ ماں کے اختیار میں۔ اسلامس چھِ زندگی متعلق اسبابن ہُنٛد اپروچ تہِ، ساینٹِفِک اپروچ تہِ، اور اسلامس چھِ ملٹی ڈائمنشنل اپروچ زندگی متعلق۔ یہِ چھُ اسلامُک امتیاز، یہ تو اسلام کا امتیاز ہے۔ یہِ چھُنہٕ رہبانیتن کِہیٖنۍ، گۄپھٕے یٲژ رٹھ حظ، گارٕے یوت رٹھ حظ چھِ۔ یہِ چھُ غارِ حراس منٛز تہِ بیوٗٹھمُت سون پیغمبر صلی اللہ علیہ وسلم، مگر بدرِ کِس مٲدانس منٛز تہِ آمُت، بدرِ کِس مٲدانس منٛز تہِ آمُت۔ اگر کانٛہہ صرف گارٕے رٔٹِتھ بیٚہہِ، یہ بھی اسلام کے مزاج کے خلاف ہے۔ اگر کانٛہہ صرف مٲدانِ جنگسٕے منٛز روزِ، یہ بھی اسلام کی فطرت اور مزاج کے خلاف ہے۔ اسلامس چھِ زندگی متعلق اسبابن ہُنٛد تہِ اپروچ، ساینٹِفِک تہِ اپروچ، اور اسلامس چھِ زندگی متعلق روحٲنی اپروچ تہِ، عباداتن ہُنٛد اپروچ تہِ۔ لہذا دۄنوَے اپروچ اختیار کٔرِتھ چھِ مُسلمانن سٕنٛز زندگی گُزارٕنۍ۔ زندگی چھِ گُزارٕنۍ یتھ وبٲیی مرضس منٛز یِتھ پٲٹھۍ کہِ اسہِ چھِ اکہِ طرفہٕ مٲہرن ہٕنٛدِ طرفہٕ، یِم میڈیکل ساینس کٮ۪ن مٲہریٖن آسان، ڈاکٹر صاحبان آسان، تِہنٛزن ہدایاتن پٮ۪ٹھ چھِ من و عن عمل کرٕنۍ۔ یہِ ماسک چھُ لاگُن، یہِ چھُنہٕ فیشن کِہیٖنۍ، یہِ چھُنہٕ بُزدِلی کِہیٖنۍ، یہِ چھُنہٕ ڈر کِہیٖنۍ، یہِ چھُنہٕ توکلس خلاف کِہیٖنۍ۔ امہِ سۭتۍ چھُنہٕ ایٖماندار سٕنٛدِس ایٖمانس کانٛہہ سوٗر، کانٛہہ فان گژھان۔ یہ ماہر بتاتا ہے کہ ییٚمہِ نارٕ نِش اگر بچُن چھُ، یہِ ماسک ہن چھِ لاگٕنۍ، یہ لگاو۔ صاف سُتھرٕ چھُ روزُن، ہاتھ صابن سے دھونے ہیں۔ الحمدللہ، یُس مُسلمان چھُ، یُس نمٲزۍ چھُ، أمِس چھُ آمُت وننہٕ کہِ طہارت، پاک صاف روزُن ہسا چھُ نصف ایمان۔ لہذا یہِ ما آسہِ بیٚین قومن منٛز گندگی سان زندگی گُزارٕنۍ، ما آسہِ تتہِ تقویٰ طہارتُک کانٛہہ معیار۔ سٲنِس یتھ اسلامس منٛز چھُ آمُت وننہٕ کہِ پاک صاف روٗزِو روزان، ان اللہ جمیل و یحب الجمال۔ پروردگار چھُ پانہٕ خوٗبصوٗرت، خوٗبصوٗرتی چھُ پسنٛد کران۔ سُہ چھُ پاک صاف، پاک صاف سُتھرٕ چھُ سُہ، سُہ چھُ صاف سُتھرٕ انسانن پسنٛد کران۔ لہذا صاف سُتھرٕ روزُن، ماسکہِ ہن لاگٕنۍ، صاف سُتھرٕ روزُن، ڈسٹینس ذرا بنٲیِتھ تھاوٕنۍ۔ سوشل ڈسٹینس ونہٕ نہٕ بہٕ کِہیٖنۍ، فزیکل ڈسٹینس ذرا بنٲیِتھ تھاوٕنۍ۔ مسجدن منٛز یِمو، ذرا فاصلے بنا کے رکھو، کوئی فرق نہیں پڑے گا۔ حرمین شریفین چھِ سون مرکز، سانہِ ایٖمانُک، سون روحٲنی مرکز چھُ حرمین شریف۔ ہم روز دیکھتے ہیں کہ تتہِ چھِ نماز تِم پران، تِمو چھِ ڈسٹینس تھٲومٕژ، وہ فاصلہ۔ ییٚتہِ چھِ، اللہ کٔرِنۍ حفاظت، ییٚتہِ چھِ انسان کتھ کرنس کھوژان۔ ییٚتہِ چھِ مفتی یس پٮ۪ٹھ مفتی، ہر کوئی مفتی۔ یعنی مفتی یس چھُ زبانٕے گژھان ؤسِتھ، تیٖتیٛاہ چھِ مفتی۔ کیٛاہ اوس ووٚنمُت شیخ العالمن کہِ وٮ۪تھ ہکھن تہٕ ہٮ۪نٛدر گرٛزن، ٹنٛگہٕ ژوٗنٛٹھۍ پپن ژیرن سۭتۍ۔ یِمن گرٛز گوٚژھ آسُن، دٔریاوس گوٚژھ گرٛز آسُن، سمندرس گوٚژھ گرٛز آسُن، یہِ آسہِ خاموش، ساکت، ژھۄپ دم آسہِ أمِس گوٚمُت۔ البتہ نالٮ۪ن آسہِ شور، نالٮ۪ن آسہِ گرٛز، یِم آسن گرٛکان، گرٛزان، گرٛز ماران۔ تہٕ وٮ۪تھ ہکھن تہٕ ٹنٛگہٕ ژوٗنٛٹھۍ پپن ژیرن سۭتۍ۔ وقتہٕ برونٛٹھے گژھن بالغ، پری میچوریٹی۔ وقتہٕ برونٛٹھے گژھن بالغ۔ ہے نا، بجن کورٮ۪ن سۭتۍ لاگن رٔہۍ کرٕنۍ لۄکچہِ کورِ۔ لۄکچٮ۪ن کورٮ۪ن چھُ شوٗبان لۄکٹُے مٲدان، لۄکٹُے آنٛگُن، تِمن پزن نہٕ بجن کورٮ۪ن سۭتۍ رٔہۍ کرٕنۍ۔ تہٕ یہِ چھُنہٕ توکلس خلاف کانٛہہ چیٖز کِہیٖنۍ۔ أسۍ چھِ حرمین شریفینس منٛز وٕچھان نماز پران، تِم چھِ ڈسٹینس تھاوان۔ سُہ چھُ سانہِ ایٖمانُک مرکز چھِ حض کِنہٕ کِہیٖنۍ چھُ؟ أسۍ چھا تِہِنٛدِ نِش زیادٕ زٲہِد یِم خانہ خدایَس منٛز آسان، یُس تَتھ ممبرَس منٛز آسہِ، یَتھ ممبرَس منٛز پانہٕ اوس تاجدارِ انبیاء حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم؟ سون مولوی صٲب، سون امام صٲب چھا تٔمِس امامِ حرمَس کھۄتہٕ زیادٕ مُتقی؟ یہِ چھا زیادٕ تقویٰ طہارت وول؟ اگر أسۍ یہِ سونٛچ چھِ، تیٚلہِ چھِ اَسہِ برٛم، تیٚلہِ چھِ اَسہِ دھوکہٕ، بلکہِ دھوکہٕ نہٕ کِہیٖنۍ، تیٚلہِ چھِ اَسہِ عبادتُک غروٗر۔ اَسہِ چھِ پنٕنۍ نمازن ہُنٛد گھمنڈ۔ أسۍ چھِ نمازو مغروٗر بنٲومٕتۍ، أسۍ چھِ عبادتن مغروٗر بنٲومٕتۍ۔ اور یُس یہِ عبادتن ہُنٛد غروٗر چھُ، یہِ چھُ خدایس سٮ۪ٹھاہ زیادٕ ناپسنٛد۔ اگر بے نمٲزۍ ندامتس منٛز اوس، نمٲزۍ غروٗرس منٛز اوس، ہُہ بے نمٲزۍ ما گژھِ جنتس، یہِ نمٲزۍ گژھِ جہنمس؟ بہٕ چھُس نماز پران تہٕ پتہٕ تھاوکھ بہٕ لوٗکھ، بہٕ تھاوٕ دبٲیِتھ، ڈٔنٛگۍ دباوٕ بہٕ، بہٕ تھاوکھ لوٗکھ لتہِ تل، ہے، بہٕ حض چھُس نماز پران۔ ہے، یہِ نہ حض نماز، ہے، تٔمِس نہ حض بِچارِ مسجد وٕچھمُت بُتھُے زانٛہہ۔ سُہ بِچور مےٚ وٕچھان، تٔمِس ندامتن، یہِ درٛاو نماز پٔرِتھ، تٔمِس ندامتن۔ تٔمۍ سٕنٛز سۄ ندامت ما آسہِ خدایس پسنٛد، تٔمِس ما لگہِ آسہِ جنتس منٛز؟ سانہِ عبادتُک غروٗر، نماز پٔرِتھ، عبادت کٔرِتھ ما نِیہِ جہنمس منٛز؟ اسی لیے اس غرور کی روش سے باہر آنا ہے۔ یِم احتیاطی تدابیر اَسہِ مٲہِر وَنان، تِم احتیاطی تدابیر اختیار کَرٕنۍ۔ گوٚو یہِ اکھ آسپیکٹ آف لایف، زندگی جینے کا ایک سلیقہ، سائنٹیفک اپروچ۔ تَمہِ پتہٕ چھِ زِندٕ روزنُک اصل اپروچ، سُہ گوٚو ایٖمٲنی اپروچ۔ یہِ گوٚو اسبابن ہٕنٛدِس دُنیاہَس منٛز بتہٕ حض چھُ کھیوٚن، أتی روزو زِندٕ، فاقے حض مرو۔ چھِ حض ٹھیٖک؟ بیٛاکھ چھُ روحٲنی اپروچ، ایٖمٲنی اپروچ، سُہ چھُ اختیار کرُن۔ سُہ مطلب گوٚو پننِس پروردگارس سۭتۍ چھِ یِمن حالاتن منٛز زیادٕ زیادٕ تعلق تھاوُن۔ استغفارٕچ چھِ کثرت کرٕنۍ۔ کینٛہہ کتھ تھٲیِو یاد، استغفارٕچ چھِ کثرت کرٕنۍ۔ اٹھتے بیٹھتے استغفر اللہ، استغفر اللہ، استغفر اللہ۔ راستہ چلتے چلتے، آتے جاتے، مسجد کی طرف آ رہے ہیں، گھر کی طرف جا رہے ہیں، آتے جاتے استغفر اللہ، استغفر اللہ۔ بظٲہِر چھُ لفظ لۄکُٹ، مگر پروردگارس سٮ۪ٹھاہ زیادٕ پسنٛد۔ پروردگارس سٮ۪ٹھاہ زیادٕ پسنٛد۔ لہذا استغفارٕچ کثرت کرٕنۍ، استغفر اللہ، استغفر اللہ، آتے جاتے، اٹھتے بیٹھتے استغفر اللہ۔ اور پننِس پیغمبر صلی اللہ علیہ وسلمس پٮ۪ٹھ درودن ہٕنٛز کثرت۔ اللہم صل علی سیدنا محمد، ییٚمِس یہِ یاد آسہِ، درودِ حضور یاد آسہِ، درودِ مشہور یاد آسہِ، ییٚمِس یُس درود یاد آسہِ، پننِس پیغمبر صلی اللہ علیہ وسلمس پٮ۪ٹھ درودن ہٕنٛز کثرت کرٕنۍ، اٹھتے بیٹھتے درود پرو۔ اور بیٚیہِ پننہِ طرفہٕ، پننہِ عیال کہِ طرفہٕ، ہر بٲژ سٕنٛدِ طرفہٕ روزانہ بُنیادن پٮ۪ٹھ صدقہٕ دیُن۔ روزانہ بُنیادن پٮ۪ٹھ صدقہٕ دیُن۔ اے مولوی صٲب، اَسہِ نہ حض چھَنہٕ تیٖژاہ ہٮ۪کتھٕے کِہیٖنۍ۔ نہیں، کوئی ضروری نہیں ہے لمبی چوڑی رقم تم دے دو۔ سُہ دِ ساسہٕ بوٚدُے دۄہ دوش۔ آپ 10 روپیہ دے رہے ہیں اپنی طرف سے، اپنی بیوی کی طرف سے، اپنے بچے کی طرف سے، بیٹی کی طرف سے، بیٹے کی طرف سے، بھائی کی طرف سے، بہن کی طرف سے، 10-10 روپیہ ہی دے دو۔ 50 روپے کی گنجائش ہے، 50 روپیہ دے دو۔ 100 روپے کی گنجائش ہے، 100 روپیہ دے دو۔ مگر روزانہ بُنیادن پٮ۪ٹھ، بطور خاص ییٖتِس کالس پروردگار ییٚمہِ وبا نِش اَسہِ آزاد تہٕ مُچھ کرِ، تیٖتِس کالس روزانہ بُنیادن پٮ۪ٹھ پننہِ طرفہٕ اور پننہِ عیال کہِ طرفہٕ صدقہٕ دیُن خداے سٕنٛزِ وتہِ منٛز۔ تِکیازِ کہِ فرمووُکھ، الصدقۃ تطفئ غضب اللہ، یُس ہسا یہِ چھِ صدقہٕ چھِ، یہِ ہسا چھُ خداے سٕنٛدِ یُس غضبُک نار چھُ آسان، تتھ ریہس، تتھ علاوٕ چھِ یہِ ژھٮ۪تہٕ کران۔ الصدقۃ رد البلاء، یُس ہسا یہِ صدقہٕ چھُ، یہِ ہسا چھُ رد البلاء، یہِ چھُ بلایَن بُتھِ لگان، یہِ چھُ بلایَن بُتھِ لگان۔ اسی لیے اکہِ طرفہٕ یِم اَسہِ ماہریٖن احتیاطی تدابیٖر چھِ ونان، تِمن احتیاطی تدابیٖرن پٮ۪ٹھ بھرپوٗر عمل کرٕنۍ۔ دوٚیمہِ طرفہٕ یا شریعت پنٕنۍ چھِ ونان پننِس پروردگارس سۭتۍ تعلق بناوُن، استغفارٕچ کثرت کرٕنۍ، درودن ہٕنٛز کثرت کرٕنۍ، صدقہٕ کثرتن کرٕنۍ۔ اگر أسۍ یِمن کینٛژن چیٖزن پٮ۪ٹھ عمل کرو، تیٚلہِ اگر پتہٕ أسۍ سینہ جوری سان تہِ ونو، سینہٕ تٲنِتھ تہِ ونو کہِ اَسہِ نہ حض ہیٚکہِ نہٕ یہِ وبا، وہ ہمارا بال بھی بیکا نہیں کر سکتا ہے، تِکیازِ کہِ اَسہِ کٔرۍ اسباب تہِ اختیار، اَسہِ کٔرۍ روحٲنی اسباب تہِ اختیار، مٲدی اسباب تہِ اختیار، لہذا اَسہِ نہ حض پورِ نہٕ وۄنۍ۔ اگر أسۍ یہِ ونو، اب ٹھیٖک ہے۔ البتہ ہُتھ پٲٹھۍ سیٖنہٕ تانُن، یہِ چھُنہٕ پروردگارس یہِ روِش پسنٛد کِہیٖنۍ۔ بہٕ کرٕ گُزٲرِش، یُس اَسہِ پنٕنۍ مسجد شریٖف چھِ، بہٕ چھُس ییٚمہِ مسجد شریٖفُک اکھ مُقتدی، بہٕ کرٕ ییٚتہِ کِس انتظامیہس گُزٲرِش کہِ مسجد منٛز روٗزِن ذرا ذِمہٕ دار حیثیتن یِم کھڑا۔ ییٚمہِ ساتہٕ یور مقتدی یِن، بہٕ کرٕ مقتدیٖن گُزٲرِشن کہِ یِم تہِ احتیاطی تدابیٖر چھِ، تِمن احتیاطی تدابیٖرن ہٕنٛز کٔرِن بھرپوٗر رعایتن۔ ماسک ٲسِن لٲگِتھ اَنان۔ بہٕ کرٕ گُزٲرِشن کہِ صفن منٛز أسۍ آسو اکھ جایہِ نماز ترٲیِتھ بیٛاکھ بیٚکِس جایہِ نمازِ پٮ۪ٹھ کھڑا گژھان۔ ذرا بناوو صفن منٛز فٲصلہٕ، یہِ فزیکل ڈسٹینسنگ یہِ تہِ کرو أسۍ مینٹین، اور یِم تہِ صاف سُتھرٕ تھاوو ییٚتہِ تہِ ماحول، گرن منٛز تہِ تھاوو صاف سُتھرٕ ماحول، اور ییٚتہِ تھاوو عباداتن ہُنٛد یہِ ماحول، یُس مےٚ ووٚن، استغفارٕچ کثرت، درودٕچ کثرت، صدقہٕ چن کثرتن۔ اللہ تعالیٰ کرِ انشاءاللہ سٲنِس حالس پٮ۪ٹھ رحم۔ بہٕ کرٕ یتھ انتظامیہس تہِ یہِ گُزٲرِشن، سٲنِس گامس منٛز یِم تہِ مساجد چھِ، بہٕ کرٕ ہر مسجد ہٕنٛدِس انتظامیہسن بڑٕ ادبہٕ سان یہِ گُزٲرِشن کہِ پن پننٮ۪ن مساجدن منٛز کٔرِو یِمن احتیاطی تدابیٖرن ہٕنٛز بھرپوٗر رعایتن۔ یِمو احتیاطی تدابیٖرو سان ٲسِو مسجدن منٛز یِوان۔ کیٛاہ زبر گٔیاو کہِ اگر أسۍ سُنتن گرے پرہو؟ تِکیٛازِ کہِ وبا ٲسۍتن یا متہٕ ٲسۍتن، شریعتن چھُ ووٚنمُت کہِ سُنت گرے پرُن چھُ زیادٕ بہتر۔ سُنت گرے پرُن چھُ زیادٕ بہتر۔ وۄنۍ ییٚمہِ ساتہٕ مرض گوٚو، یعنی مُختٔلِف حالاتن منٛز چھِ فتوا روزان ادلا بدلا۔ مُختٔلِف حالاتن منٛز چھِ، یعنی بہٕ وَنہٕ وۄنۍ تۄہہِ، آز چھُ فتوا، روزدار گژھو أسۍ روزُن۔ اگر نہٕ أسۍ روزدار بیٚہمو کینٛہہ، گۄناہ گژھِ۔ اگر نہٕ أسۍ روزدار بیٚہمو کِہیٖنۍ، مگر اکھ اِنسان گوٚو بٮ۪مار، یہِ گوٚو بٮ۪مار، أمِس چھُ رُخصت۔ ٹھیٖک ہے بھائی، ژٕ ہٮ۪کَکھ دُہٕلۍ خواہ بِہِتھ، پگاہ ییٚلہِ ٹھیٖک گژھکھ، تَمہِ پتہٕ کٔرۍ زِ قضا۔ نہ حظ، أمِس حظ چھُ تیُتھ مرض کہِ شفٲیی چھُنہٕ اُمیٖدٕے کِہیٖنۍ۔ کوئی بات نہیں، ژےٚ چھُے روزٕ معاف، ژٕ دِ فدیہِ، مسکین کو کھلا۔ فتوا بدلیو۔ روزٕ آس فرض، روزدار نہٕ روزُن اوس گُناہ، مگر اِنسان سٕنٛز حالت بدلیے، فتوٕچ نوعیتن بدلیے۔ دِگر نماز چھِ ژور رکٲژ پرِ۔ اَسہِ کٔژ رکٲژ پرِ؟ ژور رکٲژ پرنہِ۔ مگر اَسہِ منٛز گوٚو کانٛہہ نٮ۪بر سفرس پٮ۪ٹھ، أمِس ووٚن شریعتن، ژٕ پٔرۍ زِ زٕے رکٲژ۔ کٔژ رکٲژ ووٚنُس شریعتن پرِ؟ ژٕ پٔرۍ زِ زٕے رکٲژ۔ کھۄفتہٕ نماز تہِ پٔرۍ زِ زٕے رکٲژ۔ پیشن نماز تہِ پٔرۍ زِ زٕے رکٲژ۔ کیٛازِ ژٕ چھُکھ مسافرتس منٛز۔ نتہٕ اگر یہِ ییٚتہِ زٕ رکٲژ پرِ ژورن بجایہِ، أمۍ کوٚر گُناہ۔ لیکن حالات بدل گئے، افراد کے حالات بدل گئے، نوعیت بدل گئی، تو فتوے بھی حالات اور نوعیت کے حساب سے بدلتے رہتے ہیں، بدلتے رہتے ہیں۔ لہذا یِمن احتیاطی تدابیرن پٮ۪ٹھ کرو انشاءاللہ پوٗرٕ پوٗرٕ عمل، تہٕ بیٚیہِ یُس اَسہِ شریعت چہِ ہدایات چھِ، تِمن پٮ۪ٹھ تہِ کرو پوٗرٕ پوٗرٕ عمل۔ اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ چھِ قوی اُمید، یِم چھِ رحمتٕکۍ ایام۔ اللہ تعالیٰ کرِ سٲنِس حالس پٮ۪ٹھ رحم۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك